والمتمسكين بولايتهم ومحبيهم سيما الخاصين. ولعنة الله على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. قال الله تبارك وتعالى في كتابه: أعوذ بالله من الشيطان اللعين الرجيم. الذين يؤمنون بالغيب ويقيمون الصلاة ومما رزقناهم ينفقون. صدق الله العلي العظيم. اللهم صل على محمد. قرآن کریم یُس ہدایتٕچ کتاب چھِ پوٗرٕ بشریت خٲطرٕ تہٕ تتھ منٛز تمام انسانن ہٕنٛدِس سعادت مند گژھنہٕ خٲطرٕ خداوند متعالن مختلف نسخہٕ تھٲومٕتۍ چھِ، ییٚمیُک آغازٕے امہِ کتابہِ ہٕنٛدِ معرفی سۭتۍ گژھان چھُ، ییٚمیُک عرض کوٚر پٔتمہِ مجلسہِ منٛز کہِ یہِ چھِ سۄ کتاب، سۄ عظیٖم کتاب، یتھ منٛز نہٕ کانٛہہ شک چھُ، کانٛہہ شُبہہٕ چھُ، یتھ کتابہِ ہٕنٛز خصوٗصیت یۄس ییٚمہِ کتابہِ ہٕنٛز چھِ، سۄ چھِ یہِ کہِ یہِ چھِ ہدایت، اتھ منٛز کینٛہہ چھُ، یہِ چھِ ہدایت اما تِمن خٲطرٕ یِم متقین آسن۔ یہِ تہِ کوٚر عرض کہِ أسۍ چھِ واریاہ کینٛہہ بوزان، اگر نہٕ اَسہِ منٛز سُہ استعداد آسہِ، اگر نہٕ اَسہِ منٛز تِم صفات آسن کہِ ییٚمہِ سۭتۍ سُہ وَنُن اَسہِ منٛز کانٛہہ اثر کَرِ، سُہ بوزُن سون چھُ بے اثر روزان۔ تہٕ یِہوٚے قرآن چھُ أتھۍ سورہ مبارکس منٛز یہِ تہِ ذِکر کران کہِ یِم متقین یِم چھِ، یِہٕنٛز خصوٗصیات کیٛاہ چھِ۔ اگر تُہۍ کٲنٛسہِ متقی ؤنِو، تِم کم چھِ؟ تہٕ گۄڈٕنِچ خصوٗصیات یۄس عرض کٔر، سُہ چھُ یؤمنون بالغیب، یِمن چھُ ہمیشہِ ایمان آسان غیبس پٮ۪ٹھ، تہٕ غیبِ مطلق یُس چھُ، سُہ چھُ حضرت پروردگار خداوند متعال، ییٚمِس پٮ۪ٹھ أسۍ ایمان انان چھِ۔ چونکہ یہِ کتاب چھِ خدایہِ سٕنٛز، ییٚلہِ أسۍ خدایس پٮ۪ٹھ ایمان انو، تیٚلہِ ہیٚکہِ سانٮ۪ن نظرن منٛز یہِ کتاب کانٛہہ اہمیت تھٲیِتھ۔ تہٕ ییٚلہِ یہِ ایمان صحیح تہٕ راسخ گژھِ، یِم کلام ہٮ۪کن سانہِ خٲطرٕ راہ گُشا بٔنِتھ۔ ییٚمہِ ساتہٕ یہِ انسان یا یہِ جماعت ایمان انان چھِ خداوند متعالس پٮ۪ٹھ، ایمان انان چھِ تِمن غٲبی چیٖزن پٮ۪ٹھ، ییٚمیُک ذِکر أتھۍ قرآنس منٛز چھُ، تہٕ یِم اسہِ عقلہِ سۭتۍ ثٲبت گژھان چھِ، تمہِ پتہٕ چھُ یہِ انسان اکھ حالتھا یژھان پانس منٛز وجود انٕنۍ، اکھ ارتباطا، اکھ رٲبطہ یژھان برقرار کرُن تٔمِس سۭتۍ، ییٚمِس پٮ۪ٹھ أمۍ ایمان اوٚنمُت چھُ۔ یعنی أسۍ اگر ونو خۄدا چھُ، تہٕ أسۍ تہِ چھِ، مگر اسہِ تہٕ خۄدایس آسہِ نہٕ پانہٕ ؤنۍ کانٛہہ تہِ رٲبطہٕ۔ یہِ زندگی منٛز خۄداے سُنٛد آسُن نہٕ آسُن چھُ ہِشی کتھا۔ ییٚلہِ اسہِ کُنہِ چیٖزُک یقیٖن گژھان چھُ، أسۍ چھِ تتھ سۭتۍ منسلک گژھان، أسۍ چھِ تتھ سۭتۍ رٲبطہٕ برقرار کران۔ یِتھے کٔنۍ متقین یِم غیبس پٮ۪ٹھ ایمان انان چھِ، تِم چھِ پتہٕ اکھ ارتباط پٲدٕ کران اتھ غیبس سۭتۍ۔ حالانکہ یِتھ کٔنۍ عرض کوٚرُم، تمام غیبن ہُنٛد غٲب تریٖن چیٖز یُس چھُ، سُہ چھُ خۄداوندِ متعال۔ تہٕ خۄدا چھُ ونان، یِم متقین ہسا چھِ تِم، یِم یقیمون الصلاۃ چھِ، یِم چھِ ہمیشہِ برپا کران نماز۔ رہبر معظم انقلاب حفظہ اللہ فرماوان کہِ مختلف یِمن آیاتن ہٕنٛدِس تفسیٖرس منٛز تہٕ خصوٗصاً سورہ بقرہ کِس تفسیٖرس منٛز کہِ اقامہٕ نماز کرٕنۍ، برپا نماز کرٕنۍ چھِ غیر از نماز پرٕنۍ۔ یُس أسۍ نماز پران چھِ، بحیثیت أسۍ تہِ چھِ یِہوٚے عقیٖدٕ ہٮ۪تھ نٮ۪ماز پران کہِ أسۍ کرو اکھ رشتہٕ قٲیِم پننِس خۄدایس تہٕ پانس منٛز باب۔ أسۍ کرون یاد خۄدا۔ أقم الصلاة لذكري، میانہِ یاد کرنہٕ خٲطرٕ کٔرِو تُہۍ نٮ۪ماز قٲیِم۔ أسۍ تہِ چھِ یِہوٚے نٮ۪ماز کران۔ البتہ یِم فرماوان کہِ اگر ہسا خۄدایس منظوٗرِ نظر آسہِ ہا نٮ۪ماز پرٕنۍ، تیٚلہِ ونہِ ہا سُہ بیٛاکھ اکھ لفظ اتھ منٛز، بجایہِ کہِ اقامت نٮ۪ماز آسہِ ہا، اتھ منٛز آسہِ ہا لفظ کہِ نٮ۪ماز پرٕنۍ، یصلون الصلاة، تِم ہسا یِم نٮ۪ماز ہمیشہِ پران چھِ۔ نٮ۪ماز قٲیِم کرٕنۍ تہٕ نٮ۪ماز پرٕنۍ، اتھ منٛز ہسا چھُ فرق۔ مُمکِن چھُ تِم افراد یِم نٮ۪ماز پران آسن، تِم آسن نہٕ نٮ۪ماز قٲیِم کران کینٛہہ۔ ظٲہِرن آسن یہِ عمل انجام دِوان، مگر مقصد یُس امہِ نٮ۪مازِ ہُنٛد چھُ، سُہ آسن نہٕ پوٗرٕ کران کینٛہہ۔ لذا چھُ علاوٕ بر یہِ کہِ أسۍ کرو اکھ ماحولا اتھ منٛز تیار کہِ سٲری پرن نٮ۪ماز، أسۍ بناوو اکھ تیُتھ سماجا اکھ، تیُتھ معاشرہ اکھ، یتھ پرٛٮ۪تھ گرس منٛز نٮ۪ماز آسہِ گژھان، پرٛٮ۪تھ مسجد منٛز نٮ۪ماز آسہِ گژھان، پرٛٮ۪تھ نٮ۪ماز خانس منٛز نٮ۪ماز آسہِ گژھان۔ تمہِ سماجٕکۍ یِم افراد چھِ، فرد فرد، یِم آسن سٲری نٮ۪ماز پران، یِمن وٲجِب چھِ تِم تہِ آسن نٮ۪ماز پران، یِم اسہِ یِم لۄکٕٹۍ شُرۍ چھِ، یِمن تہِ آسو أسۍ پانس سۭتۍ نٮ۪ماز پرناوان۔ یہِ ہسا چھُ اکھ معنی یُس صحیح تہِ چھُ، اتھ منٛز چھُنہٕ غلط تہِ کینٛہہ، یہِ چھُ صحیح کہِ اکھ ماحولا بناوو نٮ۪ماز پرنُک۔ تہٕ یہِ چھُ ارتباط خۄداوندِ مُتعالس سۭتۍ۔ ییٚلہِ اسہِ ارتباط گژھِ خۄداوندِ مُتعالس سۭتۍ، اسہِ میلن تِم چیٖز یِم أسۍ ژھانڈان چھِ۔ أسۍ گژھو آشنا خۄدایس نِش، أسۍ سمجھو أسۍ کم چھِ، خۄدا کیٛاہ چھُ۔ تہٕ ییٚمہِ ساتہٕ ہسا یہِ گژھِ، اکھ قدم ہسا چھُ، تتھ منٛز چھِ أسۍ کامیٲبی لبان کہِ أسۍ چھِ ہٮ۪کان ؤنِتھ کہِ أسۍ ہسا چھُ سُہ معاشرٕ یتھ منٛز نٮ۪ماز پرنہٕ یِوان چھُ، یُس خۄدایَن حُکُم کوٚرمُت چھُ تہٕ یۄس مُتقیٖنن ہٕنٛز اکھ نِشٲنی چھِ، تہٕ اکہِ سماجٕچ یُس مُتقیٖنن سۭتۍ بنیومُت چھُ، تِم چھِ فردی تہِ تہٕ اجتمٲعی تہِ نٮ۪مازٕ برپا کران۔ تہٕ خوب، یُس یہِ نٮ۪ماز چھُ، چوٗنٛکہِ رٮ۪وایتن منٛز چھُ، یہِ چھُ وجہ الدین، یہِ چھُ عمود الدین۔ اتھ نٮ۪مازِ چھِ اہمیت نہ یِم کہِ اسلامس منٛز، بلکہِ پرٛٮ۪تھ أکِس دیٖنس منٛز۔ چوٗنٛکہِ خۄدا چھُ یژھان بندٕ گژھِ مےٚ نزدیٖک یُن۔ لذا چھُ پرٛٮ۪تھ اکھا دیٖن یُس خۄداوندِ مُتعالن یور سوٗز سانہِ ہدایت خٲطرٕ، تتھ منٛز چھُ حُکُم آمُت نٮ۪مازِ ہُنٛد۔ حالانکہِ شکل کِژھ آسہِ حض، سۄ چھِ دوٚیِم کتھ۔ یعنی آیا یِتھ کٔنۍ أسۍ نٮ۪ماز پران چھِ، یِتھے کٔنۍ ٲسیا سٲری نٮ۪ماز پران؟ یِتھ کٔنۍ وٕنکیٚس أسۍ نٮ۪ماز پران چھِ، یِتھے کٔنۍ پٔرا رسول اکرم صلی اللہ علیہ وآلہ وسلم آغازس منٛز نٮ۪ماز، ییٚمہِ ساتہٕ نٮ۪ماز وٲجِب گٔے؟ یِتھے کٔنۍ ٲسیا مُسلمان پران؟ یہِ چھُ قٲبلِ بحث۔ اتھ چھُ تاریٖخس منٛز، اتھ چھُ رٮ۪وایتن منٛز اسہِ نِش آمُت کہِ یِم برٛونٛہِم لُکھ ٲسۍ، تِم کِتھ کٔنۍ ٲسۍ نٮ۪ماز پران۔ بعضی چھِ ونان الصلاة گوٚو دُعا، تِم ٲسیا دُعا کران، رکوٗع یٲتۍ ٲسیا کران، سجدٕ یٲتۍ ٲسیا کران؟ بہر کیف، نٮ۪ماز ٲسۍ پران تہٕ خۄداوندِ مُتعال اوس نٮ۪ماز خٲطرٕ تاکیٖد تہِ تِمن کران۔ تہٕ امِچ اہمیت تہِ چھِ اسہِ، چھِ قرآن، چھِ رٮ۪وایت، یِم چھِ، تِم چھِ دلالت کران اتھ پٮ۪ٹھ کہِ یہِ کۭژاہ اہم عبادت چھِ عبادات اسلامیو منٛزٕ، یۄس نہٕ یتھ أسۍ پنٕنۍ پٲٹھۍ تہِ ونان چھِ، البتہ یہِ چھِ رِوایت تہِ کہِ کُنہِ تہِ حالتس منٛز انسان اگر کُنہِ تہِ حالتس منٛز آسہِ، تٔمِس چھنہٕ نٮ۪ماز ترک کرٕنۍ کینٛہہ۔ حتیٰ کہِ أسۍ چھِ ونان اگر پھٹان تہِ آسہِ، نٮ۪ماز چھس پرٕنۍ، صحت مند آسہِ، نٮ۪ماز چھس پرٕنۍ، بٮ۪مار گژھِ، نٮ۪ماز چھس پرٕنۍ، حتیٰ اگر استادٕ ہیٚکہِ نہٕ پٔرِتھ، بِہِتھ چھس پرٕنۍ، اگر نہٕ بِہِتھ ہیٚکہِ پٔرِتھ، اِشارو سۭتۍ چھس پرٕنۍ۔ یہِ چھُ سُہ اکھ وٲجِب یُس نہٕ کُنہِ حالتس منٛز ترک گژھان چھُ۔ جُز سانٮ۪ن مستوٗراتن، تِمن چھُکھ اکھ یہِ تخفیٖف دیُتمُت کہِ تِم چھِ کینٛژن دۄہن یہِ نٮ۪ماز ہٮ۪کن تِم ترک کٔرِتھ، مگر یُس فرض اسہِ پٮ۪ٹھ چھُ، سۄ چھِ نٮ۪ماز ادا کرٕنۍ۔ امہِ سۭتۍ چھُ قُربِ خۄدا حٲصِل گژھان، امہِ سۭتۍ چھُ نفسس اطمینان میلان، امہِ سۭتۍ چھُ روح پرورش لبان۔ چوٗنٛکہِ مُتقیٖنن ہٕنٛز چھِ کتھ، أسۍ ہٮ۪کو یہِ تہِ ؤنِتھ کہِ یُس خۄداوندِ مُتعال یژھان چھُ، یِمن اِنسانن بناوُن، سُہ چھُ یِہوٚے مُتقیٖن۔ اَمہِ کِتابہِ ہٕنٛدِ سبقو سۭتۍ، یِمو انبیاو ہٕنٛدیو یِنہٕ سۭتۍ، یِہنٛدِ یِمن اِنسانن درس دِنہٕ سۭتۍ، یُس مقصد چھُ کہِ اکھ سۄ جماعت گژھِ یتھ دُنیاہس منٛز قٲیِم گژھٕنۍ، یۄس مُتقیٖن آسہِ، یِمن تقوا آسہِ۔ یِتھ کٔنۍ پٔتمہِ لٹہِ تہِ عرض کوٚرُم کہِ تقوا یعنی یُس یژھان آسہِ کانٛہہ کٲم کرٕنۍ، مگر تِم سٲری احتیٲطی تدابیٖر آسہِ مدِ نظر تھاوان، تِمن پٮ۪ٹھ آسہِ عمل کران، یُس تٔمِس صحیح وتہِ نِش ڈالہِ یا امہِ کامہِ نِش ڈالہِ، نہ یِن کہِ تقوا یعنی گرِ بِہِتھ۔ خب، خداوندِ متعال تہِ چھُ فرماوان کہِ میٲنۍ ذِکر تھٲیِو ہمیشہِ، میٲنۍ ذِکر روٗزِو کران، مےٚ روٗزِو یاد کران۔ اگر تُہۍ مےٚ یاد کٔرِو، بہٕ کرو تُہۍ یاد۔ یعنی خداوندِ متعالس چھُ اکھ عام تمام بشریتس پٮ۪ٹھ، تمام مخلوقن پٮ۪ٹھ اکھ نظر۔ خداے سٕنٛدِ نظرِ تل چھِ سٲری، مگر اکھ خاص طبقہٕ چھُ یُس خدایس یاد کران چھُ، خدا تہِ چھُ تِمن یاد کران۔ تہٕ بہتریٖن یادِ خدا چھِ اقامہ نماز، نماز پرٕنۍ۔ اتھ نمازِ یِتھ کٔنۍ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم، ائمہ اطہار علیہم السلام، یِتھ کٔنۍ تِمو ہٲومٕژ چھِ تہٕ یِتھ کٔنۍ تِمو پٔرمٕژ چھِ تہٕ یِتھ کٔنۍ تِمو ؤنمٕژ پرٕنۍ چھِ، بہتریٖن طریٖقہٕ چھُ نمازِ ہُنٛد سُے خضوع، خشوع، حضور قلب۔ تہٕ یُس اتھ پٮ۪ٹھ توفیق لبہِ کہِ اول وقت نماز پرِ، یعنی نماز دی تیٖژاہ ترجیح یُس نہٕ باقٕے کامٮ۪ن برابر کرٮ۪س کِہیٖنۍ۔ آیت اللہ العظمیٰ بہجت رضوان اللہ تعالیٰ علیہ فرماوان کہِ مےٚ پنٕنۍ اُستادن عارف باللہ آیت اللہ سید قاضی طباطبائی رضوان اللہ تعالیٰ علیہ، تِمو فرمو کہِ تِہُنٛد فرمان چھُ یہِ کہِ یُس اکھا اول وقت نماز پرِ تہٕ اول وقت چہِ نمازِ آسہِ محافظت کران، پرٛٮ۪تھ وقتس آسہِ اول وقت نماز پران، اگر نہٕ سُہ تھدٮ۪ن مقامن، معنوی مقامن ووت، مےٚ کٔرزیو لعن۔ آیت اللہ قاضی طباطبائی۔ آیت اللہ قاضی طباطبائیس متعلق چھِ ونان، یہِ اوس عجیب اکھ انسان، عجوبہٕ۔ یعنی معنویاتس منٛز یِم کینٛہہ بٔڑۍ نفر، واریاہ بٔڑۍ نفر، تِمو منٛز اوس اکھ آیت اللہ قاضی طباطبائی، ییٚمۍ سٕنٛدۍ شٲگِرد آیت اللہ بہجت رضوان اللہ تعالیٰ، آیت اللہ سید عبدالکریم کشمیری، یِتھی عظیٖم انسان، آیت اللہ علامہ طباطبائی رضوان اللہ تعالیٰ علیہ، یِم سٲری ٲسۍ۔ تِمو فرمو، یُس اکھا مواظبت کرِ، اول وقت آسہِ نماز پران، اتھ نمازِ آسہِ باقین چیٖزن پٮ۪ٹھ ترجیح دِوان، اگر نہٕ سُہ کُن ووت، یِم أسۍ چھِنہ گژھان کٲنٛسہِ صاحبِ نفسس، کٲنٛسہِ عٲرف شخصس، پتہٕ چھِ دپان، "اسہِ دِ ژٕ وظیفہٕ، کانٛہہ وظیفہٕ دِ، أسۍ پرو، أسۍ تہِ واتو کُن، أسۍ تہِ واتو کُنہِ، کانٛہہ مقام معنوی کرو أسۍ حٲصِل۔" تِم فرماوان، نہ چھُ وظیفے پرُن، نہ چھُ ذِکرٕے تہِ پرٕنۍ، نہ چھُ کانٛہہ چِلے کرُن۔ تُہۍ کٔرِو اول وقت پٔرِو نماز، اگر نہٕ کُن جایہِ وٲتِو، مےٚ کٔرزیو لعن، یا لعابِ دہن لگٲیزیو میٲنِس بُتھِس۔ یوٗتاہ چھُ آیت اللہ قاضی اتھ منٛز یقیٖن تھاوان کہِ اگر کانٛہہ نمازِ مواظبت کرِ، حالانکہ اول وقت نماز پرٕنۍ چھِ افضل، اتھ منٛز چھُنہٕ کٕہٕنۍ شک۔ اسہِ چھِ روایات اتھ منٛز، حتیٰ کہِ آیتن منٛز تہِ چھِ دلالت کہِ نمازِ کٔرِو حفاظت، تتھ منٛز چھِ ونان کہِ یہِ ہسا گوٚو اول وقت نماز پرٕنۍ۔ یہِ چھُ بیٛاکھ اکھ پہلو چھُ کہِ مےٚ چھِ زٕ کامہِ، اکے وقتہٕ پیٚیہِ مےٚ زٕ کامہِ۔ بہٕ یۄس کٲم کرٕ، تمامن ترِ فکرِ، اتھ کامہِ چھِ أمِس نِش ترجیح۔ مےٚ اگر زٕ کامہِ پیٚن، اکھ کٲم ترٛاوٕ بہٕ، بیٛاکھ کٲم دِمہٕ انجام۔ میانٮ۪ن نظرن منٛز چھِ یۄس کٲم مےٚ انجام دِژ، سۄ چھِ مُہِم۔ یۄس کٲم مےٚ ترٛٲو، سۄ چھنہٕ مُہِم کِہیٖنۍ۔ یِتھَے کٔنۍ چھُ سُہ اَسہِ منٛز تہِ، ییٚمہِ ساتہٕ وقتِ نٮ۪ماز یی، مثلاً بہٕ بیٚہمہٕ کِتاب پَرنہِ، بہٕ بیٚہمہٕ کَتھٕ کَرنہِ، بہٕ بیٚہمہٕ باقٕے چیٖز کَرنہِ، یُس ییٚمیُک وقت اوس، سۄ کٲم کَرنہٕ کِہیٖنۍ۔ کانٛہہ تہِ ہیٚکہِ ؤنِتھ، یۄس ژےٚ کٲم کٔرٕتھ، سۄ ٲس مُہِم تَمہِ نِش، یۄس ژےٚ کٲم ترٛٲوٕتھ۔ خۄداے سٕنٛز ذِکر یُس ترٛایہِ، خوب، تٔمِس ترٛایہِ پتہٕ خۄداے تہِ۔ آ، یہِ تہِ چھُ رٮ۪وایتن منٛز لیکھِتھ، بعضی اوقات ہیٚکہِ نہٕ کانٛہہ نمازِ اول وقت پٔرِتھ، مگر اکثر گژھِ کوٗشِش کرٕنۍ نمازِ اول وقت۔ تتھ منٛز چھُ وۄنۍ اَسہِ بیٛاکھ مسلہٕ، یہِ نماز اول وقت چھُ کُس؟ یہِ چھُ بیٛاکھ اکھ مسلہٕ۔ چوٗنٛکہِ اَسہِ اوس تھوٚومُت بانٛگٮ۪ن پٮ۪ٹھ، یِم بٲنۍ چھِ، خۄدا تھٲینکھ محفوٗظ، یِم ییٚلہِ نمازِ خٲطرٕ آذان دِن، یِہوٚے چھُ اول وقت۔ تہٕ الحمدللہ، تِمن چھنہٕ پانس پتہ اول وقت کر چھُ۔ تِم چھِ کُنہِ دۄہ دِوان 10 مِنٹ برونٛٹھ، کُنہِ دۄہ چھِ دِوان 10 مِنٹ پتھ۔ یُس ییٚمہِ ساتہٕ ہُشار گوٚو، سُہ چھُ تَمے ساتہٕ لگاوان بانٛگ۔ حتیٰ کہِ اَمہِ برونٛٹھ تہِ چھُم عرض کوٚرمُت کہِ یہِ بانٛگ چھُنہٕ، أسۍ چھِنہ وَنان، یُس اکھ ہا وۄنۍ دَپوس وۄتھ پَر بانٛگ۔ چوٗنٛکہِ أسۍ چھِنہٕ اجتمٲعی تہٕ نظامِ اسلامیَس قٲیِل۔ بانٛگ، یُس یہِ بٲنٛگۍ سُنٛد یُس چھُنہ رُتبہٕ یا یُس أمِس منصب چھُ، یہِ چھُ واریاہ بوٚڑ۔ یہِ چھُ واریاہ بوٚڑ۔ یعنی أسۍ یِمن منصبن پتہٕ پتہٕ چھِ لاران، تَمہِ نِش، تِم چھِنہٕ أمِس نِش کِہیٖنۍ۔ یُس اِنسانس آلو کرِ، یُس اِنسانس یاد دِیہِ خۄداے سٕنٛدِ مُلاقاتُک وقت ووت، یہِ کوٗتاہ پانہٕ عٲرِف گژھِ آسُن، یہِ کوٗتاہ پانہٕ مُتقی و پرہیزگار گژھِ آسُن، یہِ کوٗتاہ مؤمن گژھِ آسُن، یہِ کوٗتاہ قریب گژھِ پانہٕ آسُن خۄدایس، تہٕ اتھ وتہِ منٛز کوٗتاہ گژھِ یہِ برونٛٹھ آسُن پوٚکمُت، یُس باقین کرِ آلو، بہٕ پوٚکُس اتھ وتہِ، ؤلِو تُہۍ یِیِو۔ حی علی خیر العمل، حی علی الصلاۃ۔ یہِ ما ہیٚکہِ معموٗلی اِنسان کانٛہہ ؤنِتھ؟ وۄنۍ چھُ ہِشی کتھا، وۄنۍ یُس وَنہِ سُہ وَنہِ۔ پتہٕ وَنان دَپان بٲنٛگِس ٲس بانٛگ دِنۍ، وۄنۍ یُس یی سُہ یی، سیٚزٕے کتھا۔ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم فرماوان، بلال تھوٚد وۄتھ بانٛگ پر، مےٚ کر راحت، بہٕ چھُس یِمو دُنہِکیو یِمو جمیلو نِش تنگ آمُت۔ مےٚ چھُ دِلس سکوٗن میلان ییٚلہِ ژٕ بانٛگ پران۔ حتیٰ یہِ بانٛگ ٲس نہٕ فقط نمازِ خٲطرے یٲژ، بانٛگ ٲسۍ مُختٔلِف طریٖقن منٛز استعمال یِوان کرنہٕ۔ آلو آسہِ ہا کٲنٛسہِ کرٕنۍ، مُؤذِن اوس کھسان تھوٚد، پتہٕ اوس ونان، کران آلو، پران بانٛگ۔ خوب، حالانکہ یہِ مۄکلیو یہِ، چوٗنٛکہِ أسۍ چھِ انفرٲدی اسلامٕکۍ قٲیِل، وۄنۍ یُس تہِ یِیہِ سُہ پرِ بانٛگ۔ پتہٕ تٔمِس بانٛگ تگان چھا نہ تگان چھا، سُہ بٲنۍ پتہٕ پانہٕ رُشوت خور چھا، سُہ پتہٕ سوٗد خور چھا، کُس بلاے چھُ، ہِشی کتھا۔ آواز چھس جان، نقل چھُس تگان ٹھیٖک پٲٹھۍ کرُن تہٕ پٔرِن بانٛگ۔ ییٚمہِ ساتہٕ بٲنٛگی فٲسِد گوٚو، نٮ۪ماز گُزارو ووٚتھ تَمے ساتہٕ جاے نٮ۪ماز تہٕ درٛاے تِم۔ یِمو دوٚپ، وۄنۍ سہلٕے، ییٚلہِ ییٚمہِ دۄہ یہِ جنتس گژھِ، تَمہِ دۄہ گژھو أسۍ تہِ۔ ساروی کھۄتہٕ بوٚڑ وقت شِناس، بٲنٛگۍ گژھِ آسُن وقت شِناس، تٔمِس گژھِ پتہ آسٕنۍ، تٔمِس گژھِ پانہٕ اگر نہٕ عٲلِم آسہِ، تِمن سۭتۍ گژھٮ۪س رٲبطہٕ آسُن، یِم تٔمِس ونن کہِ آز چھا مثلاً 12:15 پیشن کِنہٕ وُہ مِنٹہِ پیٚٹھۍ بَہہِ چھُ۔ یہِ پیشن دِگرُ، پیشنُک وقت کِتھ کٔنۍ بدلان چھُ۔ خوب، تٔمِس گژھِ پتہ آسُن نٮ۪مازِ صبح کر گژھان چھُ۔ تہٕ یہِ بانٛگ یۄس علنی بانٛگ چھِ، مُمکِن چھُ یہِ ہیٚکہِ وقتہٕ برونٛٹھ گٔژھِتھ۔ مُمکِن چھُ اگر یہِ ہیٚکہِ وقتہٕ، کیٛازِ یِیِو سا نٮ۪ماز پرنہِ، وُنہِ آسہِ وقت یِنَے۔ یا اگر ماہِ رمضانس منٛز بانٛگ پرِ، چوٗنٛکہِ زٕ بانٛگہٕ چھِ مُہِم، صبحٕچ بانٛگ، شامٕچ بانٛگ۔ صبحٕکہِ بانٛگہِ پٮ۪ٹھ چھُ اِنسان کھٮ۪ن ترٛاوان، شامچہِ بانٛگہِ پٮ۪ٹھ چھُ اِنسان کھٮ۪ن لاگان شروٗع کرُن۔ یہِ چھُ أمسٕے بانٛگِس پٮ۪ٹھ۔ اگر غلط وقتس منٛز بانٛگ پٔرٕن، مۄکلیو سورُے۔ لُکھ دپان، ولہٕ وُنہِ چھُ بانٛگِس بانٛگ پرنَے، تِم چھِ طعام پنُن تناوُل کران، أتھۍ منٛز گژھِ تن أمِس مٔشتٕے، ہُہ ژھُنتھن کھٮ۪تھ چٮ۪تھ تہٕ دۄہ گوٚو تٔتھۍ سۭتۍ۔ دۄہس چھُ روٗدمُت فاقے، دۄہس چھُ روٗدمُت تشنہٕ۔ شامن ژھٕنۍ بٲنٛگۍ بانٛگ پٔرِتھ، وُنہِ اوس وقت گژھنٕے۔ کیٛازِ أڑۍ چھِ دپان، ییٚلہِ بانٛگ پرِ، وقت ووت، وقت ووت، بہٕ ترٛیشہِ گِلاسٕے، کینٛہہ کھۄرمہٕ پھوٚلٕے کھٮ۪مہٕ، پتہٕ پرٕ بہٕ نٮ۪ماز۔ خوب، مۄکلیو تٔتھۍ سۭتۍ۔ بعضی بٲنٛگۍ چھِ باسان ماہِ رمضانس منٛز چھِ پران بانٛگ، وُنہِ چھُ آسان وقت یِنَے، اَڑیو چھُ آسان افطار تہِ کوٚرمُت، پتہٕ چھِ تِم پران۔ أڑۍ امامِ جماعت چھِ نٮ۪ماز تہِ لاگان تٔتھۍ پٮ۪ٹھ۔ یہِ چھُ اکھ مُہِم اکھ چیٖزا اکھ، یُس یہِ آذان دِیہِ، یُس یہِ نٮ۪مازِ کُن بُلایہِ، أمِس کۭتیاہ ثواب چھِ، أمِس کُس رُتبہٕ چھُ، یہِ چھُ دیٖنِ اسلامن ووٚنمُت۔ یہِ اولِ وقت نٮ۪ماز پرٕنۍ چھِ افضل تریٖن یُس اکھ انسان ہیٚکہِ کٔرِتھ۔ اہمیتِ نٮ۪مازس منٛز، خوب، قرآنس منٛز تہِ چھُ خداوند متعال مختلف جاین حضرت عیسیٰ علیہ الصلوۃ والسلام سُنٛد ذکر کران، تتھ منٛز تہِ نمازِ ہُنٛد ذکر کران، پنٕنۍ ذکرِ خٲطرٕ نماز ونان تہٕ لُکن ونان، "اقیموا الصلاۃ۔" ہو، یہِ بعنوانِ حکم، یہِ قرآنس منٛز یُن تہٕ اتھ پٮ۪ٹھ تاکید آسٕنۍ، یہِ تہِ چھُ دلالت کران یہِ کۭژاہ مُہِم عبادت چھےٚ۔ یا رٮ۪وایتن منٛز یِتھ کٔنۍ عرض کوٚرُم، سفٲرِش یا وصیت امیر المومنین علیہ الصلوۃ والسلام ٲخری وصایو منٛزٕ پننٮ۪ن نوٗرِ دیٖدن امام حسن مجتبیٰ و امام حسین علیہ السلام، بیٚیہِ یِم تہِ تتہِ حٲضِر آسن، تہٕ تِمن ونان، یہِ واتنٲیزیو اکھ وصیت نمازِ خٲطرٕ، نماز تھٲیزیو قٲیِم۔ تہٕ بیٛاکھ روایت از مولای متقیان امیر المومنین علیہ الصلوۃ والسلام، "لکل شیء وجہ"، پرٛٮ۪تھ أکِس چیٖزس چھُ بُتھ آسان، ییٚمہِ سۭتۍ سُہ پرزناونہٕ یِوان چھُ۔ "ووجہ دینکم الصلاۃ"، تُہنٛدِ دیٖنُک بُتھ چھُ نماز۔ حالانکہ بُتھ یعنی اکھ تعبیٖر ہٮ۪کو أسۍ کٔرِتھ، یُس نماز پرِ، یِتھ کٔنۍ اسلامن ؤنمٕژ چھِ، أمِس یُس تہِ وٕچھِ، سُہ وَنہِ، یہِ چھُ مُسلمان۔ اکھ چھُ یہِ، أمۍ سُنٛد دیٖن کیٛاہ چھُ، یہِ چھُ یِوان پرزناونہٕ کَمہِ سۭتۍ؟ نمازِ سۭتۍ۔ حتیٰ کہِ یہِ کتھ اسلام کِس کتھ مذہبس سۭتۍ تعلق چھُ تھاوان، یہِ تہِ چھُ یِوان پرزناونہٕ نمازِ سۭتۍ۔ أڑۍ چھِ ترٛاوان اَتھٕ یَلہٕ، أڑۍ چھِ تھاوان اَتھٕ بنٛد، أڑۍ چھِ قرات اَکہِ طریٖقہٕ کران، أڑۍ چھِ قرات بیٚیہِ طریٖقہٕ، پننِس پننِس فقہ حساب، پننہِ پننہِ فقہ حساب یِم کران چھِ۔ أتی چھُ تران فکرِ، یہِ چھا شافعی، یہِ چھا جعفری، خوب، یہِ چھا حنفی۔ اگر انسانس یِمن فقہن پٮ۪ٹھ، نمازِ ہٕنٛدِس طریٖقس پٮ۪ٹھ نظر آسہِ، تٔمِس ترِ أمِس نفرس سٕنٛدِ فکرِ، یہِ چھُ مُسلمان، مُسلمانو منٛز کتھ مذہبس سۭتۍ چھُ أمِس تعلق۔ یہِ تہِ چھُ اکھ۔ بیٛاکھ وجہ الدینُک مطلب کہِ أمۍ سُنٛد دیٖن وٕچھِو تُہۍ نٮ۪مازِ سۭتۍ۔ یعنی یِژھ یہِ نٮ۪ماز پران چھُ، تی چھُ أمِس دیٖن تہِ۔ یُتھ یہِ نٮ۪ماز پران چھُ، یعنی یہِ چھُ بے اعتنٲیی پٲٹھۍ نٮ۪ماز پران، أمِس چھُ دیٖنس مُتعلق یِژٕے معرفت۔ یہِ چھُ یژھان، چوٗنٛکہِ مےٚ چھُ کھوٚتمُت کلس پٮ۪ٹھ اکھ یہِ وٲجِب، اگر نہٕ یہِ نکھٕ والہٕ، مےٚ دِن پگاہ سزا، لذا چھُ مےٚ یہِ وٲجِب کُنہِ پٲٹھۍ نکھٕ والُن۔ امہِ وٲجِب نکھٕ والنہٕ سۭتۍ مےٚ کانٛہہ فٲیدٕ یِیا، بہٕ کُنہِ مقامس واتہٕ یا نہ، سُہ صرفِ نظر کٔرِتھ یُس یہِ نٮ۪ماز پران چھُ، تٔتی چھُ تران فکرِ أمِس کیُتھ دیٖن چھُ۔ فقط تکبیرۃ الاحرام پٮ۪ٹھے اگر تُہۍ شروع کٔرِو أکِس نماز گُزار سُنٛد، تۄہہِ تریو پانے فکرِ أمۍ سٕنٛدِس دیٖنس منٛز گہرٲیی کۭژاہ چھےٚ۔ حتیٰ معرفت دیٖن کتھ طبقس پٮ۪ٹھ چھِ أمِس، کۭژاہ تھٔز چھس، سۄ تہِ چھِ لگان نمازِ سۭتۍ پتہ۔ تہٕ یِم افراد آشنا آسان یِمن عرفان سۭتۍ، یِمن علماہن سۭتۍ، ییٚلہِ انسان یِمن بڑٮ۪ن بڑٮ۪ن بُزرگوارن وٕچھان چھُ نماز پران، انسانس چھُ دِل پِگلان ییٚلہِ یِہٕنٛز نماز وٕچھان چھُ۔ خۄدایَن چھُ نصیٖب کوٚرمُت، کینٛہہ نماز چھِ پرِمَژٕ آیت اللہ العظمیٰ بہجت رضوان اللہ تعالیٰ علیہ۔ سۄ نمازٕے ٲس آسان بدل، سۄ ٲس آسان بالکل عجیٖب غریٖب نماز۔ ییٚلہِ فریاد اوس سُہ ژھٹان، ییٚمہِ ساتہٕ وَنان اوس، "ایاک نعبد"، کُنُے کرٛیکھ ٲس گژھان۔ ودان کِتھ کٔنۍ اوس، سوٗرٕ ییٚلہِ پران اوس، اِنسانَس اوس باسان، نہ، أمِس چھُ برونٛٹھ کَنہِ باسان کیٛاہ تام دٔلیٖل چھِ۔ تہٕ اَسہِ ٲسۍ اُستاد وَنان، دَپان ٲسۍ، کوٗشِش کٔرۍزیو أمِس پَتہٕ ہفتَس منٛزٕے اَکھ نٮ۪ماز پَرنَس، سۄ نٮ۪ماز چھِ قبوٗل، سۄ نٮ۪ماز چھِ قبوٗل۔ چوٗنٛکہِ ییٚمہِ ساتہٕ آیت اللہ بہجت رضوان اللہ تعالیٰ علیہ قنوٗت پَرِ، پَتہٕ وَدِ، قل ھو اللہ احد پَرِ، پَتہٕ وَدِ، نمازِ استاد گژھِ پتہٕ وتہِ، نماز مۄکلایہِ، السلام علیکم ورحمۃ اللہ ییٚلہِ پران اوس، بٔڑ کرٛیکھ اوس دِوان ودنٕچ۔ اتہِ نَس اوس انسانس باسان، أمِس چھُ کیٛاہ تام حٲضِر برونٛٹھ کَنہِ، أمِس چھُ تران فکرِ دٔلیٖل کیٛاہ چھِ۔ یِم پتہٕ نماز ٲسۍ پران، تِم تہِ ٲسۍ اتھ سۭتۍ منسلک گژھان، پننہِ طریٖقہٕ، پننہِ معرفت حساب، پننہِ وسعت حساب۔ تتھ لطافت، تتھ نمازِ یۄس آسان، سۄ آسان عجیٖبٕے۔ یِتھے کٔنۍ ییٚلہِ انسان رہبر معظم انقلابس پتہٕ کنہِ، مرجع تقلیدن پتہٕ کنہِ ییٚلہِ نماز چھُ پران، تتھ نماز چھُ آسان اکھ بدلٕے لطف اکھ۔ یہِ نماز چھِ أمۍ سٕنٛدِس دیٖنس پٮ۪ٹھ کوٗتاہ عبوٗر أمِس چھُ، تہِ چھُ لگان پتہ نمازِ سۭتۍ۔ سانہِ نمازِ سۭتۍ چھُ تران فکرِ نۄم کۭتیاہ بے دیٖن چھِ۔ ییٚلہِ نہٕ سبحان اللہ تہِ سیوٚد گوٚو، ییٚلہِ نہٕ سورہ حمد تہِ سیوٚد گوٚو، تَتہِ چھُنہٕ تران فکرِ دیٖن کیٛاہ گوٚو، تَتہِ چھُنہٕ تران فکرِ یِہِنٛز بے دیٖنی کۭژاہ، کہِ یِم چھِ آے، نماز چھِ پران، نماز صبحن شامن، مگر نماز تہِ چھکھ نہٕ سیوٚد کِہیٖنۍ۔ کِہیٖنۍ۔ لہذا یِم چھِ، یہِ نٮ۪ماز چھِ یِمن دۄہ کھۄتہٕ دۄہ دیٖنہٕ منٛزٕ کڑان۔ کینٛہہ چھُ ریا خٲطرٕ نٮ۪ماز پران، کانٛہہ چھُ کٲنٛسہِ ہٕنٛدِ خٲطرٕ نٮ۪ماز پران۔ وۄنۍ چھُ یہِ زیُٹھ سون آمُت یور، بہتر چھُ وۄنۍ نٮ۪ماز پرٕنۍ، نتہٕ چھُنہٕ اتھ سۭتۍ، نہ کہِ خۄدایس خٲطرٕ، یہِ گژھِ ونُن نیٚبرٕ کنہِ، نۄم چھِ نٮ۪ماز پران۔ یہِ چھُ دیٖن تہِ ہاوان، یہِ چھُ انسان سٕنٛز بے دیٖنی تہِ ہاوان۔ الصلاة حصن، نٮ۪ماز چھُ قلعہٕ، نٮ۪ماز چھُ اکھ قلعہٕ یُس انسانس محفوٗظ تھاوان چھُ سطوات الشیطان نِش، شیطان سٕنٛدیو حملو نِش یُس انسانس محفوٗظ تھاوان چھُ۔ یعنی یُس نٮ۪ماز پرِ، تٔمِس پٮ۪ٹھ گژھِ نہٕ شیطان سوار گژھُن کِہیٖنۍ۔ یا بیٛاکھ اکھ رٮ۪وایت چھِ، نٮ۪ماز چھِ گۄنہن چھلان تہٕ بیٚیہِ تھاوان محفوٗظ، یا أمۍ سٕنٛدٮ۪ن گۄنہن مغفرت کرناوان، تِمن گۄنہن یِم دۄن نٮ۪مازن منٛز باگ یہِ کران چھُ۔ نٮ۪مازِ پیشنس، نٮ۪مازِ دِگرس منٛز باگ، نٮ۪مازِ صبحس تہٕ نٮ۪مازِ پیشنس دِگرس۔ یہِ نٮ۪ماز پرٕنۍ چھِ أمِس یِمن گۄنہن ہُنٛد غفران بنان، اگر نہٕ گۄناہِ کبیرہ انجام دی۔ یُس نہٕ گۄناہِ کبیرہ انجام دِوان چھُ، خۄداے چھُ تٔمۍ سٕنٛدۍ گۄناہِ صغیرہ بخشان۔ گۄناہِ کبیرہ کیٛاہ چھُ؟ اَپُز وَنُن۔ ہو، یہِ چھُ گۄناہِ کبیرو منٛز۔ زِنا وِنا وَنو نہٕ کینٛہہ، شراب وَنو نہٕ کینٛہہ، اَپُز وَنُن۔ دۄہَس منٛز کۭتیٛاہ اَپُز چھِ أسۍ وَنان؟ اگر أسۍ بَناوو پَنُن فہرست بَناوو، صُبحٲے نِندرِ وۄتھنہٕ پٮ۪ٹھٕ شامَن شۄنٛگنَس تام کۭتیٛاہ اَپُز ؤنۍ؟ اگر اَکُے اَپُز تہِ ووٚنمُت آسہِ، یہِ چھُ گۄناہِ کبیرہ۔ خۄدا چھُ دَپان، یُس گۄناہِ کبیرہ کَرِ، پَتہٕ یُس تَتھ پٮ۪ٹھ تکرار کَرِ، اَکھ گوٚو اَکہِ لَٹہِ وَنہِ، خۄدا دَپہِ، أمِس گوٚو وَشفہٕ، گوٚوس بِچارَس، گوٚوس نہٕ، استغفار پَرِ، خۄدا بخشَس۔ بیٛاکھ گوٚو نہ، زندگی ہُنٛد طرزٕے بنوومُت چھُ اَسہِ اَپُز وَنُن۔ خوب، یہِ چھُ گۄناہِ کبیرہ۔ یُس ییٖتیٛاہ کَرِ، تٔمِس چھُ پگاہ، وَلہٕ چھِ نٮ۪ماز تہِ پَرو، یہِ ہیٚکہِ نہٕ ہُم گۄناہ بخشٲیِتھ کِہیٖنۍ۔ نٮ۪ماز چھِ سۄے یۄس رحمتِ خۄدا اِنسانَس پٮ۪ٹھ نٲزِل کرناوان، بٲعث بنان چھِ کہِ أمِس پٮ۪ٹھ گژھِ خۄداے سٕنٛز رحمت۔ یا معصوٗم سُنٛد حدیٖث چھُ کہِ یُس اکھاہ نٮ۪ماز پران چھُ، أمِس چھُ، اگر أمِس پتہ لگہِ، أمِس کیُتھ رحمتِ خۄداے سُنٛد دٲیرٕ أنٛدۍ أنٛدۍ آسان، یہِ وۄتھِ نہٕ سجدٕ پٮ۪ٹھٕ زٕہٕنۍ تھوٚد۔ بیٛاکھ رٮ۪وایت چھُ، یُس اکھاہ زانہِ جایہِ نٮ۪مازِ پٮ۪ٹھ، أمِس کِتھ کٔنۍ چھِ ملکو آسان أنٛدۍ أنٛدۍ گتھ کوٚرمُت، پتہٕ چھِ أمِس خٲطرٕ دُعا آسان کران، یہِ ترٛایہِ نہٕ جایہِ نٮ۪مازٕے زٕہٕنۍ۔ گوٚو، یِم چھِ اسرارِ نٮ۪ماز۔ اَسہِ اگر نٮ۪مازٕے سیوٚد گژھِ، سۄ چھِ کٲفی۔ حتیٰ کہِ نٮ۪ماز چھِ اِنسانَس اکھ خۄدایَس سۭتۍ اکھ عہد اکھ۔ یِم نٮ۪ماز گُزار آسان، تِتھ کٔنۍ نٮ۪ماز آسان پران، یِتھ کٔنۍ ووٚنمُت چھُکھ نٮ۪ماز پرُن، اول وقت نٮ۪ماز آسان پران، تِم کرن کٲم، پگاہ آسہِ تِمن سُہ نامہٕ اکھ محشرس منٛز اتھس کٮ۪تھ۔ تِمن آسہِ ضمانت کہِ یِمن گژھِ نہٕ عذاب کِہیٖنۍ۔ یہِ تہِ چھُ اکھ نٮ۪مازِ ہٕنٛز اہمیت۔ نٮ۪مازِ ہٕنٛدۍ آثار تہِ چھِ، یتھ پٮ۪ٹھ خۄدا زیادٕ، یِتھ کٔنۍ قرآن تہِ چھُ وَنان، یِم ہسا چھِ یہِ امیر المومنین علیہ الصلوۃ والسلام یہِ فرماوان کہِ الصلاۃ قربان کل تقی، یُس یہِ نٮ۪ماز چھِ، یہِ چھِ تقرب پرٛٮ۪تھ أکِس پرہیزگارس، یعنی أمِس چھِ نِوان یہِ خۄدایس کُن۔ خۄداے سٕنٛدِ تقرب خٲطرٕ، خۄدایس نزدیٖک گژھنہٕ خٲطرٕ چھُ اِنسانس پنُن پان بناوُن۔ خود سٲزی یتھ أسۍ ونان، تہذیٖب نفس یتھ أسۍ ونان چھِ۔ تہٕ نٮ۪مازِ کھۄتہٕ بہتریٖن تہذیٖب نفس چھُنہٕ کِہیٖنۍ۔ نٮ۪مازِ کھۄتہٕ بہتریٖن چیٖز چھُنہٕ کِہیٖنۍ۔ رہبر فرماوان اتھ تفسیٖرس منٛز، دپان، انسانس پزِ، اسہِ سارنٕے پزِ پانس منٛز وٕچھنہِ کہِ مےٚ کم خصوٗصیات چھِ مثبت، کم چھم منفی۔ یِم مثبت چیٖز چھِ، تِمن گژھِ کوٗشش کرٕنۍ دۄہ کھۄتہٕ دۄہ گژھِ ہُریمان گژھُن۔ یِم وۄنۍ منفی چیٖز چھِ اسہِ منٛز، یِم نہٕ اسہِ منٛز پزہن آسٕنۍ، تِم چھِ، تِمن پزِ اسہِ اکھ فہرست بناوُن۔ پننہِ جایہِ پزِ اکھ لسٹ اکھ بناوُن کہِ مےٚ منٛز کیٛاہ چھُ بُرٕ چیٖز۔ پتہٕ پزِ کوٗشش کرٕنۍ اکہِ اکہِ یِم پانس نِش دوٗر کرٕنۍ، پانس نِش دوٗر کرٕنۍ۔ تہٕ نٮ۪ماز کرِ امہِ خٲطرٕ تۄہہِ مدد۔ یہِ چھُ اصلی عام، یعنی بیٚین الفاظن منٛز اگر ونو، أسۍ نماز گُزار، اگر اسہِ منٛز نۄم چیٖز آسن، تیٚلہِ چھنہٕ سٲنۍ نماز قبوٗل گٔمٕژ، تیٚلہِ چھُنہٕ أمۍ اثر اسہِ پٮ۪ٹھ کوٚرمُت۔ یعنی اگر أسۍ نماز تہِ آسو پران تہٕ یِم عٲب تہِ اسہِ منٛز آسن، تیٚلہِ چھنہٕ اسہِ، چاہے تِم خلقی ٲسۍتن، اخلٲقی عٲب ٲسۍتن، چاہے سٲنۍ عملی عٲب ٲسۍتن، چاہے سٲنۍ بدل کُنہِ طریٖقٕکۍ عٲب ٲسۍتن، یِم چھِنہٕ شوٗبان أکِس نماز گُزارس آسٕنۍ کِہیٖنۍ، بلکہِ کیٛاہ، تٔمِس پزِ پننہِ زندگی منٛز یِم عٲب ژھانٛڈٕنۍ، پتہٕ یِم دوٗر کرٕنۍ۔ پتہٕ فرماوان مثلاً سانہِ عملی زندگی منٛز، چوٗنٛکہِ نمازِ ہُنٛد اکھ پیغام چھُ اجتماع سٲزی۔ نماز چھِ واریاہ ثواب اگر یہِ جماعتس منٛز پرنہٕ یی۔ امے چھُ زیادٕ تاکید آمُت کرنہٕ، نماز پٔرِو جماعتس منٛز۔ اتھ منٛز چھِ واریاہ کینٛہہ آثار یِم اجتمٲعی چھِ۔ ییٚلہِ یِم زٕ نفر پانہٕ ؤنۍ أکِس جایہِ کھڑا گژھان چھِ، یِم چھِ تِمے یِم اکھ أکِس لرِ لوٚر روزان، زندگی کران چھِ۔ یِم فرماوان کہِ تُہۍ وٕچھِو، ییٚلہِ تُہۍ بیٚیِس سۭتۍ زندگی کران چھِو، تُہنٛزِ عملی زندگی منٛز ما چھِ تِم چیٖز یِم تۄہہِ پننہِ جایہِ پانس باسان صحیح چھِ؟ چوٗنٛکہِ پانس نسبت چھِ سٲری خوش فہم۔ مےٚ اگر ونن، "ژےٚ چھُے 10 عٲب"، مےٚ کھسہِ شرارت۔ بہٕ وَنہٕ تٔمِس، "ژٕ چھُکھ میون دُشمن، ژٕ چھُکھ نہٕ یژھان بہٕ گژھٕ برونٛٹھ کُن پکُن، اَمے چھِ ژےٚ یِوان مےٚ منٛز عٲبٕے یٲتۍ اَتھِ۔" رہبر فرماوان، تُہۍ کٔرِو پانس پانے نظر، تھوڑا بٔنِو پانس پٮ۪ٹھ بے رحم، تھوڑا بٔنِو پانس پٮ۪ٹھ بے رحم، پتہٕ وٕچھِو مےٚ منٛز کم چیٖز چھِ خراب۔ تہٕ یِم چیٖز چھِ بٲعث بنان، اگر یِم چیٖز روزن، یِم چھِنہٕ قبوٗل دِوان نٮ۪مازِ گژھنہٕ کِہیٖنۍ۔ ییٚلہِ نہٕ اثرٕے آو، یعنی ییٚلہِ نہٕ مےٚ منٛز کُنہِ چیٖزُک اثرٕے آو، تَمیُک مطلب گوٚو یہِ چھَنہٕ قبوٗل گٔمٕژ، اَتھ چھُ کَتہِ تام کُس تام مُشکِل آمُت۔ پتہٕ فرماوان کہِ یُس تُہۍ عملی زندگی کران چھِو، یُس تُہۍ باقین سۭتۍ رفتار کران چھِو، باقین سۭتۍ وۄتھان بیٚہوان چھِو، اتھ منٛز وٕچھِو کینٛہہ ما چھِ اسہِ تِم چیٖز یِم اسہِ نۄقصان واتناوان چھِ۔ مثلاً حسد۔ ہو، نماز گُزار آسہِ تہٕ حسد تہِ آسٮ۪س۔ اکھ نفر، پتہٕ یِم سُہ أکِس معاشرس منٛز، أکِس سماجس منٛز آسان، یِم سٲری نماز گُزار، یِمو منٛز آسہِ اکثراً حسد۔ خوب، یہِ اجتماع بنہِ نہٕ صحیح کِہیٖنۍ۔ کینہٕ اکھ أکۍ سُنٛد، قساوتِ قلب آسہِ۔ خوب، رہبر فرمان، تُہۍ کٔرِو یِم اینلِسٹ، یعنی تُہۍ لیکھِو یِم پننہِ جایہِ، تۄہہِ ما چھُو یِم؟ تۄہہِ ما چھُو یِم؟ کیازِ اثر گژھِ امیُک، مُتقی ہیٚکہِ نہٕ ٲسِتھ ییٚمِس حسد آسہِ، مُتقی ہیٚکہِ نہٕ ٲسِتھ ییٚمِس دِل کرٛہُن آسہِ، سُہ ہیٚکہِ نہٕ ٲسِتھ۔ چوٗنٛکہِ ییٚلہِ دِل کرٛہُن آسٮ۪س، ییٚلہِ یِم عٲب آسنَس، ییٚلہِ تٔمۍ سُنٛد ظرف موٚکُر آسہِ، قرآن ہیٚکہِ نہٕ تَتھ منٛز ہدایتُک نوٗر ترٛٲیِتھ کِہیٖنۍ۔ اَمے چھُ خۄدا وَنان، یہِ چھِ ہدایت للمتقین، تِمن منٛز چھی نہٕ یِم چیٖز۔ تِمو چھُ گۄڈٕ بانہٕ پَنُن صاف کوٚرمُت، پَتہٕ چھِ پَتہٕ فیوضاتِ الہی تِمن پٮ۪ٹھ نٲزِل گژھان۔ بُخل، بُخل ما چھُ، کھۄژان ما چھُ، ڈر ما چھُ، خوف ما چھُ، ہنٛگ تہٕ منٛگ خوفا تھوٚومُت۔ یا کٲہِل ما چھِ گٔمٕتۍ، راحت طلب ما چھِ گٔمٕتۍ کہِ وۄنۍ کَتھ کَرو أسۍ محنت، وۄنۍ کَتھ کَرو مشقت، بہتر چھُ یِتھ کٔنۍ پَکان چھُ۔ تمریٖن کٔرِو، مشق کٔرِو یِم چیٖز پانَس منٛز دوٗر کرنَس۔ نَتہٕ یہِ قرآن اگر تُہۍ برونٛٹھ کَنہِ تھٲیِو، یہِ واتناوِ نہٕ تۄہہِ فٲیدَے، جُز لقلقۂ زبان، اَمہِ نٮ۪بر نیرِو نہٕ تۄہہِ کِہیٖنۍ۔ یتھ نمازِ یتھ اکھ خصوٗصیت چھِ یہِ کہِ یہِ کرِ تُہنٛدۍ خلقیات صحیح، یہِ بنایو تۄہہِ أکِس نماز گُزارس، اقم الصلاة ان الصلاة تنہی عن الفحشاء والمنکر۔ نماز کٔرِو قٲیِم، یہِ نماز کیٛاہ کریو تۄہہِ؟ یہِ کریو تۄہہِ فحشا تہٕ منکراتو نِش دوٗر۔ فحشا تہٕ منکرات گٔے یِمے، کینٛہہ چیٖز چھِ روٗحی، کینٛہہ چیٖز چھِ نیٚبرِم، کینٛہہ چیٖز چھِ أنٛدرِم، کینٛہہ چیٖز چھِ نیٚبرِم۔ یُس سماج حسدن وولمُت آسہِ، کیٖنن وولمُت آسہِ، قساوتِ قلبن وولمُت آسہِ، تتھ سماجس منٛز گژھِ نہٕ اُمید تھاوٕنۍ ییٚتہِ پھۄلن گُل۔ اتہِ چھُ حتیٰ، اتہِ چھُ اکھ أکِس سۭتۍ ہمیشہِ اکھ منفی رقابت۔ منفی رقابت۔ ییٚلہِ کہِ خۄداوندِ مُتعالن یہِ نٮ۪ماز دِژ قرار، یہِ چھلہِ یِمن۔ یہِ کرِ یِمو نِش یِم چیٖز دوٗر۔ وۄنۍ چوٗنٛکہِ اَسہِ چھَنہٕ تِتھ کٔنۍ یہِ نٮ۪ماز نِمٕژ کِہیٖنۍ، لہذا چھَنہٕ یہِ حرکات کینٛہہ چیٖزو وغٲر اَسہِ فٲیدٕ دِوان کِہیٖنۍ۔ تہٕ أسۍ چھِ یِمو مُتقیٖن کیو دٲیرو منٛزٕ نٮ۪بر نیران۔ یُس اَمیُک اثر آسُن گوٚژھ، یُس اَمیُک فٲیدٕ سٲنِس نماز گُزار سماجس آسُن گوٚژھ، سُہ فٲیدٕ چھُنہٕ اتھ کِہیٖنۍ۔ خوب، یہِ چھُ اکھ، یعنی یِتھ کٔنۍ ضروٗری چھُ اَسہِ پَزِ نماز کِتھ کٔنۍ چھِ پَرٕنۍ، نمازِ منٛز شرکیات کیٛاہ چھِ، مبطلات کیٛاہ چھِ، وٲجبات کیٛاہ چھِ، ارکان کیٛاہ چھِ، یِم چھِ ضروٗری زانٕنۍ۔ یِم چھِ ضروٗری۔ ییٚلہِ اکھ کانٛہہ فن، کانٛہہ ہُنر ہیٚچھنہِ گژھان چھُ، تٔمِس چھُ اُستاد کینٛہہ اصوٗلی چیٖز وَنان، کینٛہہ اصوٗلی چیٖز۔ تٔمِس چھِ تِم دِوان، دَپان چھُس، "نیر گژھ وۄنۍ کر کٲم۔" سُہ چھُنہٕ تٔمِس وَنان کہِ مثلاً ژٕ بَناو دۄہَے یِتھ کٔنۍ۔ سُہ چھُ تٔمِس دَپان، "مےٚ ہیٚچھنووُکھ ژٕ، نیر گژھ وۄنۍ بَناو۔" کینٛہہ چیٖز چھِ اصوٗلی، یعنی سٲنۍ نٮ۪ماز یۄس چھِ، اَتھ منٛز اگر نہٕ اَسہِ وٲجبات، ارکان، مستحبات، شرکیات، مبطلات یِم پتہ آسن، سٲنۍ نٮ۪ماز چھَنہٕ نٮ۪مازٕے اصلن۔ یہِ یی نہٕ نٮ۪ماز وننہٕ۔ أسۍ ییٚتنَس مثلاً مےٚ گژھِ کُنہِ جایہِ شک، مےٚ یِتھ کٔنۍ ذہنس منٛز یی تِتھَے کٔنۍ پَرٕ۔ ہو، مےٚ چھَنہٕ پتہ رکوع کوٗتاہ چھُ مےٚ نَمُن، مےٚ چھَنہٕ پتہ تکبیرۃ الاحرام وِزِ چھا مےٚ جسمس قرار دیُن، مےٚ چھَنہٕ پتہ وۄتھنہٕ بِہُن کِتھ کٔنۍ چھُ، یہِ چھَنہٕ نٮ۪مازٕے۔ اصلاً اتھ ونو نہٕ أسۍ نٮ۪مازٕے۔ مسلہٕ چھُ یہِ کہِ اگر یِم چیٖز کہِ پتہ گژھن آسٕنۍ گۄڈٕ پٮ۪ٹھے ییٚمِس نٮ۪ماز وٲجِب گژھِ، تمہِ پتہٕ ییٚلہِ یہِ نٮ۪ماز وۄنۍ نٮ۪ماز پرِ، یِمو ارکانو وٲجباتو سۭتۍ، امہِ پتہٕ یِم چیٖز چھِ، تِمن پٮ۪ٹھ تہِ چھُ سونٛچُن ضروٗری۔ مےٚ کیٛازِ ووٚن خۄدایَن، اگر ژٕ مران تہِ آسکھ نٮ۪ماز پَر؟ دٔلیٖل کیٛاہ چھَس؟ مےٚ اگر ووٚنُن، روزٕ اگر ژےٚ مُشکِل چھی، مہ در، اگر درکھ گۄناہ چھی۔ اگر ژےٚ کانٛہہ مٲہِر وَنان چھی صحتُک کہِ چانہِ خٲطرٕ چھُ روزٕ درنہِ مُضِر، مہ در، اگر درکھ حرام چھِ۔ نٮ۪مازِ مُتعلِق چھُنہٕ یہِ کُنے جایہِ لیکھِتھ۔ مےٚ حظ چھِ کمرس دگ، اَدٕ بِہِتھ پر، کُرسی پٮ۪ٹھ پر، مسلہٕ چھُنہٕ کِہیٖنۍ۔ نہ حظ بہٕ ہٮ۪کہٕ نہٕ بِہِتھ تہِ کِہیٖنۍ، اَدٕ شۄنٛگِتھ پر۔ کٕہٕنۍ مسلہٕ۔ نہ حظ بہٕ ہٮ۪کہٕ نہٕ اَتھن کھۄرن ہیوٚر بۄن کٔرِتھ کِہیٖنۍ، أچھن ہٕنٛدِ اِشارو سۭتۍ پر۔ مگر پرٕنۍ چھے۔ کُنہِ جایہِ چھَنہٕ اَتھ تخفیٖف آمُت۔ یہِ کیٛازِ چھِ ییٖژاہ مُہِم تہٕ اَسہِ کیٛاہ چھُ اَمہِ نِش نیران؟ یہِ چھُ تَران یِموٕے قرآن چو آیاتو منٛز فِکرِ کہِ یُس سماج خۄدایَس اِسلام سۭتۍ بَناوُن چھُ، 124,000 پیغمبرن ہٕنٛز تعلیٖمات دِنۍ چھِ، سُہ سماج ہیٚکہِ نہٕ تیٖتِس کالس تتھ ہیئتس منٛز بٔنِتھ، سُہ ہیٚکہِ نہٕ یِمن انبیاء کرامن قرآن کریٖمٕچ ہدایت فٲیدٕ تُلِتھ، ییٖتِس کالس نہٕ سُہ مُتقی آسہِ۔ تہٕ مُتقیٖنن ہُنٛد اکھ مُہِم چیٖز چھُ یہِ کہِ تِمن چھُ رٲبطہٕ آسان خۄدایس سۭتۍ۔ سُہ رٲبطہٕ کمہِ سۭتۍ چھُکھ؟ نمازِ سۭتۍ۔ تِم چھِ خۄدایَس سۭتۍ مُنسلک آسان، تِم چھِ خۄدایَس سۭتۍ در ارتباط آسان، تِمن چھِ پتہ آسان اَسہِ چھُ پانٛژن وقتن خۄدایَس مُلاقاتس گژھُن۔ تِہُنٛد یہِ مُلاقات، ییٚلہِ أسۍ وَنان نا معشوٗقس گٔژھِو مُلاقاتس، أسۍ چھِ پرٛٮ۪تھ کانٛہہ عٲب پانس نِش دوٗر کران۔ أسۍ چھِ یژھان أسۍ گٔژھۍ تٔمِس سۭتۍ مِلٕنۍ، تٔمۍ سُنٛد دِل گوٚژھ نہٕ دُکھُن، تٔمۍ سٕنٛدِس دِلس گوٚژھ نہٕ کُنہِ جایہِ رنٛج گژھُن۔ بیٚیہِ یِتھ کٔنۍ أسۍ پنُن پان باسان چھُ بہتریٖن طریٖقہٕ، سُے طریٖقہٕ چھِ أسۍ استعمال کران تٔمِس سۭتۍ سمکھنس۔ خوب، ییٚمِس خۄدایس برونٛٹھ کنہِ آسہِ گژھُن، تٔمِس آسہِ نہٕ شرکیاتن ہٕنٛز پتہ، تٔمِس آسہِ نہٕ ارکانن ہٕنٛز پتہ، یہِ بِچور چھُنہٕ امہِ وتہِ ہُنٛد مُسافِرٕے۔ یہِ چھُنہٕ امہِ وتہِ، أمِس چھَنہٕ پتہٕے یہِ وتھ کیٛاہ۔ وۄنۍ أڑۍ یِم نٮ۪ماز پران، تُہۍ کٔرۍزیو کُنہِ دۄہ نظر، یہِ تۄہہِ چھو بُزرگو چھو ووٚنمُت، خۄدا کٔرِن تِمن غریٖق در بحرِ رحمت، تِمو چھو تۄہہِ ؤنۍمٕتۍ یِم نٮ۪مازِ ہٕنٛدۍ۔ تُہۍ کٔرۍزیو پننٮ۪نٕے یِمن جماعتن منٛز، کُس کِتھ کٔنۍ نٮ۪ماز پران۔ اکھ چھُ، تٔمِس چھَنہٕ پتہٕے آسان، بہٕ چھُسا اِستاد کِنہٕ بہٕ چھُس کٲنٛسہِ سۭتۍ روٗزِتھ۔ أڑۍ چھِ آسان اَتھٕ تُلان ترٛاوان، أڑۍ آسان ٹیلیسکوپٕکۍ پٲٹھۍ أچھ پھِران، کُس کَپٲرۍ درٛاو، أڑۍ آسان زامنہِ کران۔ یہِ باسان یِہوٚے کیٛاہ تام عجیٖب غریٖب، یِم کٔرۍمٕتۍ جبرن أنۍمٕتۍ یِم، أکِس جایہِ کٔرۍمٕتۍ کھڑا، دوٚپمُت چھُکھ، اگر نہٕ یہِ کٔرِو، أسۍ مارو۔ یِم پتہٕ دَپان، وۄنۍ یِتھ کٔنۍ، پِتھ کٔنۍ، کُنہِ پٲٹھۍ چھُ۔ یُتھُے یِمن نٮ۪ماز مۄکلان، السلام علیکم ورحمۃ اللہ، زن چھِ بُندکہٕ منٛزٕ گوٗلۍ ژلان، یِتھَے کٔنۍ ژلان۔ وۄنۍ خۄدایا بچے کیٛاہ سا، مُصیٖبت نِش گٔے آزاد۔ خوب، نٮ۪ماز، یہِ نٮ۪ماز چھِ اکثر مُسلمان پران پننہِ پننہِ طریٖقہٕ، اکثر مُسلمان۔ مگر یہِ نٮ۪مازِ ہٕنٛدۍ آثار تہٕ برکات یِم چھِ، تِم چھِنہٕ کُنہِ جایہِ۔ کیٛازِ؟ یہِ نٮ۪ماز چھَنہٕ سۄ نٮ۪ماز یَتھ آثار تہٕ برکات آسان۔ یہِ چھِ مےٚ سوٗنٛچمٕژ پننہِ جایہِ دِلٕچ وٲنٛجہِ دیُن رونہٕ ژوٚٹا۔ مثلاً، مےٚ چھَنہٕ یہِ تہِ پتہ سبحان اللہ چھا کِنہٕ سبحان اللہ۔ مےٚ چھَنہٕ یہِ تہِ پتہ سبحان اللہس کُس مطلب چھُ تہٕ سبحان اللہس کُس۔ مےٚ چھَنہٕ یہِ تہِ پتہ خۄدایَن چھا مےٚ ووٚنمُت سبحان اللہ پر کِنہٕ سبحان اللہ پر۔ ہو، اکثراً تُہۍ وٕچھِو، تُہۍ کٔرۍزیو پننہِ جایہِ، کٔرۍزیو تُہۍ اَتھ پٮ۪ٹھ اکھ ریسرچ اکھ، تُہۍ وٕچھِو یہِ چھا صحیح کِنہٕ نہ۔ حسرت چھِ لگان یہِ کہِ ییٚمہِ ساتہٕ یہِ نماز گُزار تِم چیٖز ژھانڈان چھُ، یِم نمازِ پیغمبرس میلان چھِ، یِم نمازِ امیر المومنینس میلان، أتھۍ یِم چھِ ژھانڈان تِمے۔ ہُہ کُجا تِہنٛز نماز؟ ہتا ترٛٲیِو، یِم گٔے، یِم اور واتو نہٕ أسۍ کینٛہہ۔ یِم اَسہِ علماء، فضلاء، عرفاء چھِ، تِہنٛز نماز وٕچھِو تُہۍ، تِم کِتھ کٔنۍ چھِ، لگہِ نہٕ اتھ کِہیٖنۍ۔ أسۍ پرو الحمدللہ رب العالمین الرحمن الرحیم مالک یوم الدین، اتھ تہِ لگہِ تیُتُے ٹایم۔ أسۍ پرو یہِ اصل پٲٹھۍ الحمدللہ رب العالمین، اتھ تہِ لگہِ۔ ہُتھ چھِ غلطی گژھنس کیٛاہ، تتھ چھُ انسان دپان، گوٚو غلط، پھر واپس، گوٚو غلط، یتھ چھِ غلطی گژھنہٕ کم۔ تُہۍ کٔرۍزیو کُنہِ دۄہ، کُنہِ دۄہ پٔرۍزیو تیز نٮ۪ماز، کُنہِ دۄہ پٔرۍزیو نارمل پٲٹھۍ نٮ۪ماز۔ تُہۍ وٕچھزیو، ہُتھ نٮ۪ماز چھا مَزٕ کِنہٕ یَتھ نٮ۪ماز؟ ہۄ نٮ۪ماز چھا جلدی مۄکلان کِنہٕ یہِ نٮ۪ماز؟ ہو، بعضی چیٖز چھِ آسان، نٮ۪مازِ گژھِ نہٕ کانٛہہ چیٖز بٲعث بَنُن کہِ نٮ۪مازِ گژھِ گژھُن اورٕ یورٕ۔ تِم چھِ دَپان، تُہۍ تُلِو، "وأنتم كسالى وأنتم سكارى"، ییٚلہِ تۄہہِ ہٮ۪کَتھ آسیو نہٕ، مہ یِیِو، مہ پٔرِو۔ دِیِو گۄڈٕ دم ہیوٗ، پَتہٕ ییٚلہِ تۄہہِ ہٮ۪کَتھ یِیو، پَتہٕ پٔرِو۔ کانٛہہ کٲم چھو جلدی پیٚمٕژ، اَدٕ کوٚت گٔژھِو؟ ییٚلہِ سۄ ضروٗرت چھِ، قرض دارَس چھُ قرض دیُن، تیُتھ مُصیٖبتا آو کہِ تُہۍ ہیٚکِو نہٕ نٮ۪ماز تہٕ سُہ چیٖز، سُہ چھُ اوجب اَمہِ خٲطرٕ کہِ تُہۍ بِہِو۔ بہتر چھُ اَمہِ برونٛٹھ کہِ تُہۍ مۄکلٲیِو جلدی جلدی نٮ۪ماز، گۄڈٕ کٔرِو تٔمۍ سُنٛد کٲم، پَتہٕ پٔرِو آرام سان۔ وۄنۍ وَنو نہٕ أسۍ آیت اللہ بہجت سٕنٛدۍ پٲٹھۍ، نہ، سیوٚد۔ اگر أسۍ یِہوٚے قل هو اللہ احدٕے پَرو، قل هو اللہ احد پَرو نہٕ کینٛہہ۔ أڑۍ چھِ قُلُف لگاوان، قل هو اللہ احد، قل هو اللہ احد، یہِ کُس تعبیر؟ پکان چھُ۔ پتہٕ چھِ دپان، "وۄنۍ کتہِ وٕچھ خۄدا میونُے؟ خۄدا کتہِ وٕچھ چونُے؟" اگر خۄدایس ژٕ کھرہکھ، تیٚلہِ مارِہی ژےٚ سُہ ییٚتی۔ تٔمِس چھُ یہِ وٕچھُن کہِ میون بندٕ کُس چھُ، یُس بندٕ، یُس مےٚ مُطیع آسہِ، یُس یہِ تہِ کرِ، یہِ بہٕ ونہٕ۔ باقٕے چانہِ ییٚمہِ الحمدللہ پرنہٕ سۭتۍ، چانہِ قل هو اللہ یا قل هو اللہ احد پرنہٕ سۭتۍ گژھِ نہٕ کِہیٖنۍ۔ ژٕ سبحان اللہ پر تہٕ ژٕ سبحان اللہ پر، خۄدایَس چھَنہٕ کانٛہہ فرق پٮ۪نہٕ واجِنۍ۔ ژٕ اَصٕل پٲٹھۍ نٮ۪ماز پر، ژٕ تیز نٮ۪ماز پر، خۄدایَس کیٛاہ گژھِ؟ خۄدایَس چھُ یہِ وٕچھُن کہِ یُس نٮ۪ماز پرنہِ آو، یہِ چھا حقیٖقی بندٕ کِنہٕ یہِ چھُ کانٛہہ اورٕ یورٕ آمُت کُس تام تہٕ یَتھ ماحولَس منٛز پھسیو، یہِ چھُ مُصیٖبت۔ أمِس چھُ یُتُے یوت وٕچھُن۔ مےٚ چھُ فرض یہِ کہِ بہٕ وٕچھِ، ییٚلہِ بہٕ خۄدایَس برونٛٹھ کنہِ گژھٕ، بہٕ وَنہٕ، "خۄدایا، ژٕ چھُکھ مےٚ خۄدا، یُس مےٚ تسلیٖم کوٚرمُت چھُ، ییٚمِس پٮ۪ٹھ مےٚ ایٖمان اوٚنمُت چھُ۔ نٮ۪ماز چھُ ژےٚ تہٕ مےٚ مُلاقات۔ یُتھ بہٕ خۄدا زانَن، تیُتھ کَرَس مُلاقات تہِ۔" کُنہِ جایہِ چھُنہٕ آمُت، حتیٰ کہِ نٮ۪مازِ جماعتَس منٛز چھُو تۄہہِ بوٗزمُت تہِ، حُکُم چھُ یہِ کہِ جماعت پٔرِو جلدی جلدی، کیٛازِ اَتھ منٛز آسَن تِم افراد تہِ، یِم نہٕ ہٮ۪کَن زیادٕ کالَس۔ اَسہِ چھُ اُلٹہٕ، أسۍ چھِ فُرادا پَران نٮ۪ماز جلدی، جماعت پَران تہٕ کیٛازِ؟ ہُہ جماعتَس توتہِ وٕچھان 10 نفر، أمِس چھِ واریاہ سوٗرٕ تَگان، أمِس چھِ بَجہِ بَجہِ سوٗرٕ۔ مےٚ چھُ اَمہِ برونٛٹھ تہِ عرض کوٚرمُت، آیت اللہ العظمیٰ شُبیری زنجانی، یِم چھِ مرجع تقلید، تِہٕنٛز یِم کۄم آسَن گٔمٕتۍ، تِمو آسہِ پٔرمٕژ تٔمِس پَتہٕ نٮ۪ماز۔ تِم ٲسۍ پَرناوان شبستانِ امام خمینیَس منٛز، حرمِ مطہرِ حضرت معصومہ صلوات اللہ وسلام علیہا، تٔمۍ سٕنٛدِس روضس منٛز چھُ شبستان تَتھ منٛز۔ مےٚ حقیٖرن ییٖژاہ نٮ۪ماز تٔمِس پَتہٕ پَرِمَژ چھِ، مےٚ چھُ فقط حمد تہٕ قل هو اللہ احد بوٗزمُت۔ حمد تہٕ قل هو اللہ احد وغٲر چھُنہٕ مےٚ بوٗزمُت کِہیٖنۍ۔ مےٚ چھَنہٕ کانٛہہ سوٗرے تٔمِس نِش، مےٚ چھَنہٕ بوٗزمٕژ کینٛہہ، بہٕ وَنہٕ پَنُن۔ اکثرن ٲسۍ أسۍ شام خۄفتن ٲسۍ تِم پرناوان۔ شام خۄفتن ییٚلہِ أسۍ پران ٲسۍ، شامٕچ گۄڈٕنِچ رکعت قل هو اللہ احد، دوٚیِم رکعت قل هو اللہ احد، خۄفتنٕچ گۄڈٕنِچ رکعت قل هو اللہ احد، دوٚیِم رکعت قل هو اللہ احد۔ یُتُے چھُ۔ بیٚیہِ چھُنہٕ مےٚ یاد، قنوت تہِ ٲسۍ تِم شاید اکثرن اکھ پران۔ مگر سۄ نٮ۪ماز ٲس نٮ۪ماز۔ أسۍ بیٚہمو وۄنۍ سورہ هل أتى على الإنسان حين من الدهر لم يكن، گرا آسان دٔچھِنۍ پھیران، گرا آسان کھووُرۍ پھیران۔ یہِ چھُ حقیٖقی بندن ہٕنٛز نِشٲنی کہِ کُس بندٕ کِتھ کٔنۍ پرِ نٮ۪ماز۔ تہٕ یہِ وجہ الدین، اتھ پٮ۪ٹھ ہیٚکہِ انسان گٲنٛٹہٕ وادن کتھ کٔرِتھ کہِ یہِ وجہ الدین کیٛاہ گوٚو، نٮ۪ماز کِتھ کٔنۍ بنے دیٖنُک بُتھ، تہٕ یہِ نفر یُس نٮ۪ماز پران چھُ، یہِ کِتھ کٔنۍ یی اَتھِ أمۍ سُنٛد دیٖن کُس چھُ۔ أسۍ اگر پیروکارِ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ، پیغمبر فرماوان، نٮ۪ماز چھُ میانٮ۪ن أچھن ہٕنٛز ٹھنڈک، میانٮ۪ن أچھن ہُنٛد نوٗر، میون سکوٗن۔ خوب، أسۍ لبو نہٕ سُہ سکوٗن یُس رسول اکرم صلی اللہ علیہ وسلم ٲسۍ لبان، مگر کم سے کم پانس تہِ گژھِ سکوٗن آسُن۔ سجدٕ گاہ چھُ پھٕٹان ٹاسہٕ سۭتۍ، تتہِ چھُکھ لیوٚکھمُت طمأنینہ، آرام۔ ییٚلہِ تُہۍ ؤتھِو، یعنی ذِکر ییٚلہِ تُہۍ پٔرِو، سجدس منٛز گژھِ آرام سان ذِکر یُن پرنہٕ۔ پتہٕ ییٚلہِ سجدٕ پٮ۪ٹھ ؤتھِو، تھوڑا گژھِ آرام نیُن، بدن گژھِ آرام رَٹُن۔ اَمے چھِکھ یِم ذِکرٕ تھایمَژٕ۔ یہِ استغفر اللہ ربی و اتوب الیہ اگر نہٕ کانٛہہ پرِ، نٮ۪ماز گژھِ بٲطِل؟ ما گژھِ؟ أمِس کیٛاہ چھُ؟ أمِس چھُ حُکُم، یُتھُے ژٕ وسکھ نٮ۪ماز پرن، یہِ سجدس منٛز، ذِکرِ سجدٕ ییٚلہِ ژٕ پرکھ، پتہٕ ؤتھۍ زِ تھوٚد، پتہٕ رُکہِ زِ، پتہٕ ؤسۍ زِ بیٚیہِ سجدس۔ ہو، ذِکر پرِ یہِ اتنس۔ یہِ ذِکر گژھِ استغفر اللہ ربی و اتوب، نہ، استغفر اللہ ربی و اتوب الیہ۔ یُتُے چھُ أمِس کٲفی، بدنن لوٚب آرام واپس۔ سمع اللہ ییٚلہِ أسۍ پران چھِ، یہِ کیٛاہ چھُ؟ بدن آرام رُکان۔ پتہٕ چھُ تِتھ کٔنۍ، یِتھ کٔنۍ أکِس بندس شوٗبان چھُ۔ تہٕ یہِ نٮ۪ماز ییٚلہِ قٲیِم گژھان چھِ، گۄڈٕ أکِس نفرس منٛز، أکِس جماعتس منٛز، ییٚلہِ اتھ دٲیرس منٛز یِوان چھِ، یِمن چھِ ونان مُتقیٖن، یِم چھِ اکھ اُمت مُتقیٖنن ہٕنٛز بناوان۔ یِم چھِنہٕ پتہٕ فقط اتھ پتہٕ روزان کہِ نٮ۪ماز گٔژھ گژھٕنۍ جماعتس منٛز برپا۔ حالانکہ اسہِ چھِ مسجد آسان واریاہ، محلن منٛز چھِ مسجد واریاہ، مگر جماعت چھنہٕ کُنے جایہِ۔ چوٗنٛکہِ تتھ چھُ اکھ مسلہٕ یہِ کہِ امام کُس تھاوون۔ اسہِ چھُ اکھ مسلہٕ۔ تہٕ اتھ امام سُنٛد مسلہٕ آسُن چھُ واریاہ بڑیو مسٲیلو منٛز اکھ مسلہٕ۔ کیازِ یِم نٮ۪ماز گُزار چھِ، یِم چھِ سورُے دیٖن رٹان کٔمِس نِش؟ أمِس امامِ جماعتس نِش۔ نٮ۪مازِ پٮ۪ٹھے تا ٲخرس تام۔ تہٕ یہِ دِقت کرٕنۍ کُس چھُ، کُس ہیٚکہِ نٮ۪ماز پرنٲیِتھ، یہِ چھُ اکھ مُہِم مسلہٕ۔ اما یہِ تہِ ہٮ۪کو نہٕ ؤنِتھ کہِ نہ، وۄنۍ چھُنہٕ کُنہِ جایہِ اِمامٕے، نہ، تِژھ کتھا تہِ چھنہٕ کینٛہہ۔ اگر أسۍ اہمیتِ نٮ۪ماز فِکرِ ترِ ہا، أسۍ اگر مسجد بناوہو محلس منٛز، أسۍ انہون کانٛہہ طٲلبِ علم، دپہوس پننہِ حالہٕ جانچو، پرکھو، یہِ چھا تِمن شرٲیطن پٮ۪ٹھ پوٗرٕ وُتران، یِم شرٲیط أکِس امامِ جماعتس آسٕنۍ گژھن۔ پتہٕ انہون، دپہوس، یہِ چھِ سٲنۍ مسجد، ییٚتنس پرناو ژٕ اسہِ نٮ۪ماز۔ اگر تِتھ کٔنۍ، یِتھ کٔنۍ اسلام ونان چھُ، ماحول نٮ۪مازِ ہُنٛد برقرار گژھِ، گۄنہن گژھِ کمی، جُرمن گژھِ کمی۔ چوٗنٛکہِ اسہِ کیٛاہ چھُ وٕنکیٚس؟ اسہِ حظ چھِ محلس منٛز، أسۍ چھِ فلٲنۍ محلس، فلٲنۍ محلس، مگر اسہِ چھنہٕ پَیی اصلیت کیٛاہ چھُ۔ خوب، تِمن چھُنہٕ ونن وولُے کانٛہہ۔ مسجد چھوا؟ مسجد حظ چھِ، اہن حظ، نٮ۪ماز حظ پران مسجد منٛز، جماعت چھُ پران، نہ حظ، تتہِ کُس چھُ؟ خوب، اگر تُہۍ محلہٕ چھُو، تۄہہِ چھُو امامِ جماعت انُن، تٔمۍ سٕنٛدۍ اخراجات چھُو تۄہہِ پوٗرٕ کرُن۔ سُہ یی تۄہہِ نٮ۪ماز پرنایہِ، تٔمِس چھُ بِچارس، تٔمِس تہِ چھِ زندگی، سُہ ما پکہِ وۄنۍ تُہنٛدٮ۪ن ثوابن پٮ۪ٹھ۔ یہِ أنۍوُن، بیٚہنٲیوُن، جماعت کٔرِو قٲیِم۔ ییٚلہِ تُہۍ جماعت قٲیِم کٔرِو، اتھ جماعتہِ منٛز یۄس اجتماع چھُ، اکھ لۄکُٹ اجتماع چھُ، اتنس أمِس امام سٕنٛدِ توسط، أمِس امامِ جماعت سٕنٛدِ توسط، اکھ گٔژھِو تُہۍ مسلن نِش آگاہ، ہیٚچھنٲیِو دیٖن۔ یِم تُہۍ مسلہٕ آز جمعہن پٮ۪ٹھ پران چھِو، یہِ ہیٚکِو تُہۍ پٔرِتھ أتی نٮ۪مازِ جماعتس پٮ۪ٹھ، چاہے نٮ۪مازِ ہٕنٛدۍ مسٲیِل چھِ، چاہے عقٲیدٕکۍ مسٲیِل چھِ، چاہے احکام چھِ، گوٚو اکھ۔ دوٚیِم، اگر سماجس منٛز، تُہنٛدِس تتھ محلس منٛز کانٛہہ مسلہٕ پیش یِوان چھُ، سُہ تہِ گژھِ حل کتنس؟ أتھۍ مسجدِ منٛز۔ کانٛہہ تہِ، کٲنٛسہِ چھُ پانہٕ ؤنۍ نیاے، اتہِ چھُ کانٛہہ پرابلم چھُ، سُہ تہِ کتہِ گژھِ حل؟ اگر کانٛہہ اجتمٲعی، یعنی پوٗرٕ اُمتٕچ کانٛہہ مسلہٕ چھُ، تتھ پٮ۪ٹھ تہِ گژھِ بحث و گفتگو کتہِ؟ أتھۍ مٔشیٖدِ منٛز۔ اتھ محلس منٛز آسن تِم افراد یِم صاحبِ فہم آسن، صاحبِ علم آسن، یِم ہٮ۪کن أمِس امامِ جماعت سٕنٛدِس قیادتس منٛز، أمۍ سٕنٛدِس ہدایتس منٛز مُختٔلِف شعبہٕ امہِ محلٕکۍ پانے اتھس منٛز رٔٹِتھ ٹھیٖک کٔرِتھ۔ یہِ محلہٕ گژھِ معنوی لحاظ تہِ صحیح، یہِ محلہٕ گژھِ مٲدی لحاظ تہِ صحیح۔ اتہِ آسن اُستاد تہِ آسن، طٲلبِ علم تہِ آسن، تٲجِر تہِ آسن، موٚزوٗر تہِ آسن۔ کٲنٛسہِ کانٛہہ ہُنر آسہِ، سُہ تہِ آسہِ۔ اتھ مسجدِ منٛز آسہِ گژھان مُختٔلِف اوقاتن پٮ۪ٹھ، نٮ۪ماز آسہِ گژھان گۄڈٕنٮ۪تھ، شہادت آسن یِوان مناونہٕ، ولادت آسن یِوان مناونہٕ۔ شُرۍ یِم امہِ محلٕکۍ چھِ، یِم چھِ پاس نیران، یِمن آسہِ تشویٖق یِوان اتنس کرنہٕ، یِمن آسہِ دیٖنی تعلیٖم یِوان اتنس دِنہٕ، بڑٮ۪ن آسہِ دیٖنی تعلیٖم یِوان اتنس دِنہٕ، مسٲیِل آسن، مسٲیِلِ مٲدی، مسٲیِلِ معنوی، یِم مُشکِلات چھِ، تِم ہٮ۪کن أکِس مسجدِ منٛز، یۄس 20 باے 20 یا 10 باے 20 آسہِ، تٔتھۍ منٛز ہٮ۪کن یِم حل گٔژھِتھ۔ نتیٖجہٕ کیٛاہ گژھِ؟ سُہ سماج گژھِ اتنس قٲیِم، یُس سماج قٲیِم آسہِ گوٚمُت نٮ۪ماز قٲیِم کرنہٕ سۭتۍ۔ پگاہ یی وننہٕ، یقیمون الصلاۃ کم سا چھِ؟ یصلون الصلاۃ چھِ واریاہ، یقیمون سُہ ہسا چھُ یہِ محلہٕ۔ یِمو کِتھ کٔنۍ بنوو یہِ بہتریٖن محلہٕ؟ یِمو ہسا بنوو اَکہِ مسجد سۭتۍ۔ اکھ مسجد بنٲوٕکھ، تتھ منٛز پرٮ۪کھ نٮ۪ماز۔ پٔرٕکھ نہٕ کینٛہہ، بلکہِ قٲیِم کٔرٕکھ۔ حتیٰ یِم اسہِ دۄہ کھۄتہٕ دۄہٕکۍ مسٲیِل چھِ، یِم تہِ ہٮ۪کن مسجد منٛز۔ مگر چوٗنٛکہِ أسۍ چھِنہٕ امہِ نگاہ مسجد وٕچھان کینٛہہ۔ اگر أسۍ ییٚتھۍ علاقس منٛز وٕچھو، پرٛٮ۪تھ محلس چھِ پنٕنۍ پنٕنۍ مسجد، پرٛٮ۪تھ کُنہِ جایہِ گٔژھِو تُہۍ، مسجد چھِ۔ مسجد ہُنٛد فٲیدٕ کیٛاہ چھُ؟ کِہیٖنۍ۔ چوٗنٛکہِ یہِ تتھ منٛز گژھان چھُ، تمیُک فٲیدٕ تہِ چھُنہٕ کِہیٖنۍ۔ پرٛٮ۪تھ اکھ چھُ یِوان پننہِ جایہِ نٮ۪مازا پران، وۄتھان تہٕ نیران۔ اگر یہِ مسجد، یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم، اولین چیٖز اتھ مسجد منٛز گژھِ نٮ۪ماز برپا گژھٕنۍ۔ یہِ نٮ۪ماز گژھِ انسانس معراج دِنۍ۔ یہِ نٮ۪ماز گژھِ معراج بنٕنۍ۔ معراج کیٛاہ؟ ییٚلہِ تُہۍ اتھ محلس منٛز أژِو، سُہ وٕچھِو نہٕ تُہۍ باقین محلن ہیوٗ کِہیٖنۍ۔ سُہ آسہِ پرٛٮ۪تھ کُنہِ جایہِ آسمانس کھوٚتمُت۔ امِچ فکر آسہِ بدل۔ یہِ چھُ اکھ نظام یُس اسلامُک چھُ، یُس اسہِ اسلام دِوان چھُ کہِ تُہۍ ہیٚکِو متقین وٕچھِتھ، یِم یؤمنون بالغیب آسن، یقیمون الصلاۃ آسن۔ یہِ نٮ۪ماز چھِ تربیت کران، یہِ نٮ۪ماز چھِ پرورش کران أکِس انسانس، أکِس اجتماعس۔ یہِ نٮ۪ماز چھو تۄہہِ حقیقت ہاوان۔ یہِ نٮ۪ماز چھو تۄہہِ حقائقو نِش آشنا کران۔ یہِ نٮ۪ماز چھو تۄہہِ تِم چیٖز ہاوان یِم وٕنیُک تام تۄہہِ نِش مُہِم چھِنہٕ کِہیٖنۍ۔ یہِ نٮ۪ماز چھو تۄہہِ جوڑان۔ اصلاً سۄ چھےٚ نٮ۪مازٕے یَتھ یہِ نفر تہٕ یہِ نفر پانہٕ ؤنۍ بے اعتنا آسہِ، نا آشنا آسہِ، سۄ کۄس نٮ۪ماز؟ یہِ نٮ۪ماز چھو تُہۍ وَنان، تُہۍ ہیٚکِو یہِ فُرادا پٔرِتھ گرِ، مگر اگر جماعتس منٛز پٔرِو، اتھ منٛز چھُو تۄہہِ زیادٕ ثواب۔ جماعتس منٛز کیٛاہ فٲیدٕ چھُ؟ یِم محلٕکۍ سَمن اکھ أکِس نِش، اکھ أکۍ سُنٛد حالِ دِل بوزان۔ یہِ نٮ۪ماز چھو تۄہہِ بٲعث بنان اتحادٕچ۔ یہِ نٮ۪ماز چھو تۄہہِ بٲعث بنان سیٲسی شعوٗرٕچ۔ یہِ نٮ۪ماز چھو تۄہہِ ونان، تُہۍ چھِو جُکان فقط خۄدایس نِش، امہِ بغٲر ہیٚکِو نہٕ جُکِتھ کٕہٕنۍ۔ چھو تۄہہِ اکھ پُلٹِکل سینس دِوان۔ یہِ چھِ یِہوٚے نٮ۪ماز۔ یہِ چھو تۄہہِ اکھ سوشل سینس دِوان کہِ تۄہہِ کیٛاہ چھو ذِمہٕ دٲری اجتماعس مُتعلق، تۄہہِ کیٛاہ چھو ذِمہٕ دٲری پوٗرٕ کائناتس مُتعلق۔ یہِ امام جماعت، ییٚمہِ سٕنٛدِ رہبری منٛز یہِ عظیٖم اجتماع، ولو چھُ 10 نفرن ہُنٛد، پانٛژن نفرن ہُنٛد، شٮ۪ن نفرن ہُنٛد گژھان چھُ، اتھ چھِ اُمید ہا وابستہٕ۔ یہِ چھُ یِمن پانٛژن نفرن، شٮ۪ن نفرن، أکِس محلس، دۄن محلن تربیت کران۔ یہِ چھُ یِمن حقیٖقت ہاوان۔ یہِ چھُ یِمن اسلام ہاوان کہِ اکھ طرزِ حیات کِتھ کٔنۍ چھُ، غیرت مند چھُکھ بناوان، غیرت مند چھُکھ بناوان۔ یِم چھِ اکھ جماعتھا بنان، یِم محٲفظ پنٕنۍ تہِ چھِ، چوٗنٛکہِ نٮ۪ماز چھِ محافظت کران، یِم محٲفظ پنٕنۍ تہِ چھِ، پوٗرٕ انسٲنیتٕکۍ محٲفظ چھِ۔ ییٚلہِ یہِ اکھ کلچر یا اکھ تہذیٖب اتنس لبان چھِ، یِمن منٛز تبدیٖلی یِوان چھِ، پتہٕ چھُ بیٛاکھ تہِ ونان، تُہۍ کِتھ کٔنۍ بدلیو؟ یِم چھِ ونان، أسۍ چھِ تِم، یِم یقیمون الصلاۃ چھِ کران۔ سٲنۍ فکر چھِ بدل، سٲنۍ عمل چھِ بدل۔ بہٕ گوس اوترٕ اور بینگلور أکِس جایہِ، شیٖشتَر بسان، علی پوٗر چھُ تَتھ ناو۔ بَجہِ بَجہِ مسجد وٕچھ مےٚ مُختٔلِف جایَن، مُختٔلِف کارنَرَن پٮ۪ٹھ۔ تِمَن مسجدَن منٛز وٕچھ مےٚ نٮ۪مازِ جماعت، طٲلبہِ علم یِوان، جماعت پَران۔ جماعتَس منٛز کۭتۍ چھِ، یہِ چھُنہٕ مُہِم کینٛہہ۔ کُنہِ جایہِ چھِ جماعت برپا گژھان، یہِ چھُ مُہِم۔ اگر نہٕ گژھی، تیٚلہِ چھِ ساسہٕ بٔدۍ مُشکِل۔ برپا چھِ گژھان۔ دوٚپمَکھ، جامع مسجد چھِ اَکھ بنٲومٕژ، جمعہ چھُ أکِس جایہِ گژھان۔ مجلس چھِ تٔتھۍ، یعنی کنٹرول یُس سٲرسٕے پٮ۪ٹھ چھُ، سۄ چھِ گژھان جامع مسجد تھرٛوٗ۔ یِم لۄکچہِ باقٕے مسجد چھِ تِم، عمارت تِمن واریاہ بجہِ، تِم چھِ بنایمَژ کارنرن پٮ۪ٹھ، یعنی پرٛٮ۪تھ کُنہِ کارنرس پٮ۪ٹھ یِم لُکھ چھِ، تِم گژھن جماعتس منٛز، یا تِمن گژھِ جماعتٕچ فیسلٹی میلٕنۍ۔ تِم گژھن وَنٕنۍ، ہے، جامع مسجد چھِ دوٗر، أسۍ کوٚت گژھو اور؟ تِم چھِ کارٕبٲرۍ، تِمن چھُ نیٚبرٕ کنہِ دُکان، تِم چھِ مُلٲزِم، تِمن چھُ دفتر، تِمن چھِ پننہِ پننہِ جایہِ مسجد بنایمَژ، تتہِ نَس چھِ جماعت گژھان پانٛژن وقتن، تِم چھِ یِوان تور، جماعتس منٛز چھِ حٲضِر گژھان۔ أتھۍ منٛز چھُ یہِ طٲلبہِ علم وۄتھان، اکھ مسلہٕ ونان، یا دُنیاہس نِش یِمن آگاہ کران، کیٛاہ دٔلیٖل چھِ۔ تہٕ یِم جماعتس منٛز حٲضِر، یِم چھِ گژھان آگاہ دُنیاہس منٛز کیٛاہ چھُ گژھان۔ یِمن چھُ تران فِکرِ کہِ اَسہِ کُس چھُ دُشمن، اَسہِ کُس چھُ دوست، اَسہِ خلاف کم سٲزِش چھِ گژھان چھِ۔ أتھۍ منٛز پتہٕ ییٚلہِ جمعہ چھُ گژھان، چوٗنٛکہِ ییٚمہِ ساتہٕ جماعتن ہٕنٛز سطح یہِ آسہِ، جمعہٕچ سطح چھِ تَمہِ کھۄتہٕ تھوٚد۔ امام جمعہ چھُ پتہ، یہِ اگر بہٕ یِمن ونہٕ نٮ۪ماز چھو پرٕنۍ، یِمن چھِ یہِ پرناوان امام جماعت۔ اگر بہٕ یِمن ونہٕ دۄن تہٕ ترٛٮ۪ن کیٛاہ چھُ شک، اگر بہٕ یِمن ونہٕ فُرادا نٮ۪ماز چھِ ییٖتیٛاہ ثواب، جماعتس چھِ ییٖتیٛاہ ثواب، یہِ چھُ یِمن آلریڈی ؤنمٕتۍ، کیٛازِ تِم فیسلٹی چھِ اَسہِ یِمن تھایمژٕ۔ تُہنٛدٮ۪ن محلن منٛز کم مسلہٕ چھِ یا دُنیاہس منٛز کیٛاہ چھُ گژھان، لۄکچِس لیولہِ پٮ۪ٹھ چھِ یِم آمادٕ کٔرمٕتۍ امام جماعتو، آگاہ کٔرمٕتۍ امام جماعتو۔ بہٕ اگر یِمن ونہٕ، بہٕ ونہٕ بوٚڑ۔ یا سُہ مسلہٕ یُس نہٕ یِمن امام جماعتن ویژھنومُت چھُ کِہیٖنۍ، بہٕ ویژھناوکھ وۄنۍ جمعہس منٛز۔ یا یِم نماز پرن وٲلۍ، یِم چھِ آمادٕ آسان اکہِ بڑِ انقلابہٕ خٲطرٕ کٔرمٕتۍ، ییٚمہِ انقلابُک اعلان چھُ جمعہ منٛز امام جمعہ کران۔ جمعہس کیٛاہ چھِ ونان؟ یعنی جمعہس منٛز چھِ فضیلت تتھ جمعہس یُس حرکت دی، چھےٚ نا؟ فضیلت چھس۔ کیٛازِ؟ یِم چھِنہ پران، اہن حظ، پرٛٮ۪تھ کُنہِ محلس منٛز مسجد، یِم چھِ پران نماز پننہِ یِمن۔ خوب، امہِ پتہٕ کیٛاہ ونہِ وۄنۍ امام جمعہ؟ تُہۍ وٕچھِو، کُنہِ جایہِ چھُ طٲلب علم چھُ پرٛٮ۪تھ کُنہِ جایہِ، عٲلِم چھُ پرٛٮ۪تھ کُنہِ جایہِ نماز پرناوان، یہِ کٲم چھِ سٲرٕے گژھان۔ دُنیاہَس منٛز کیٛاہ چھُ گژھان، مُلکَس منٛز کیٛاہ چھُ گژھان، محلَس منٛز کیٛاہ چھُ گژھان، یِم سٲری چھِ کران سُہ ڈِسکس اَتھ جماعتَس منٛز۔ وۄنۍ ییٚلہِ وۄنۍ جمعہ دۄہ گژھِ، یہِ گژھِ نہٕ تہِ وَنُن، یہِ امام جماعت وَنان ہفتس اوس، یہِ گژھِ تَمہِ کھۄتہٕ تھوٚد کینٛہہ وَنُن۔ یا تِم مسٲیِل گژھِ تِتھ کٔنۍ برونٛٹھ کَنہِ ترٛاوُن، یِتھ کٔنۍ نہٕ امام، کیٛازِ امام جماعت چھُ پننہِ محدوٗدیت حساب دَپان، بہٕ کَرٕ یہِ۔ یِم چیٖز گژھن گژھٕنۍ۔ تہٕ یِم آمادٕ امام جماعت یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن جماعتن منٛز کران چھُ، امام جمعہ گژھِ بٔڑِس پیمانس پٮ۪ٹھ سُہ آمادگی کرٕنۍ۔ اَمے چھِ یِم سٹیج لبان عروج۔ تشیعس منٛز چھُنہٕ پرٛٮ۪تھ اکھ وۄتھِ تہٕ کھسہِ برونٛٹھ کُن تہٕ پیٚیہِ بنہِ امام جماعت۔ اصلاً تتھ چھِ شرط و شرٲیِط، کیٛازِ یِمے آثار گژھن پگاہ اَتھِ یِنۍ۔ آثار گژھن اَتھِ یِنۍ۔ تہٕ یِم تہِ جماعتس منٛز شرکت کرن، ییٚلہِ تہِ اسلامس، مسلمانن، انسٲنیتس پٮ۪ٹھ کانٛہہ حملہٕ کرِ، یِم گژھن پننہِ طریٖقہٕ تتھ حملس جواب دِنۍ۔ یِم گژھن دِنۍ تتھ حملہٕ۔ یہِ کم سے کم یِم گژھن آگٲہی پھٲلاوٕنۍ۔ اسلام چھُ ہمیشہِ موردِ ہجوم، موردِ حملہٕ۔ نہ اسلام، بلکہ انسٲنیت ساز یُس تہِ مذہب چھُ، کہِ أسۍ چھِ ونان اسلامٕے چھُ تہٕ بالکل چھُ سُے، سُہ چھُ ہمیشہِ۔ یِم تہِ اسلامٕکۍ چیٖز چھِ، ییٚمہِ سۭتۍ مسلمان، یِتھ کٔنۍ ووٚنمو تۄہہِ، عرض کوٚرُم کہِ تُہۍ ییٚلہِ نٮ۪ماز پٔرِو، تُہۍ چھِو وَنان، یہِ ہسا چھُ مُسلمان۔ سانہِ ماجہِ کورِ ییٚلہِ پردٕ کرن، یِمن کیٛاہ چھِ وَنان؟ یہِ ہسا چھِ اسلامٕچ نِشٲنی۔ یہِ چھِ اسلامٕچ نِشٲنی کہِ یِم چھِ پردٕ کران۔ یِمن چھُ اسلام وَنان پردٕ کٔرِو۔ یِمن چھِ جماعتن منٛز امام جماعت اتھ پٮ۪ٹھ تاکید کران، جمعن منٛز امام جمعہ، وٲعظ، خطیب، سٲری، کہِ تۄہہِ چھُو اجتماعس منٛز یُن، تۄہہِ چھُو پرُن، تۄہہِ چھُو سکوٗلن منٛز، یونیورسٹین منٛز، کالجن منٛز، پروفیشنل کالجن منٛز یُن، مگر پردٕ کٔرِتھ۔ أسۍ چھِ تتھ مُلکس منٛز بسان، یتھ مُلکس ونان چھِ، یہِ ہسا چھُ جمہوٗریت اکھ۔ جمہوٗریتس منٛز چھُ لُکن ہُنٛد ونُن اکھ ویلیو تھاوان۔ یہِ چھنہٕ سلطنت کینٛہہ، یہِ پادشاہ یژھِ تی۔ یہِ چھُ اکھ نظام، ڈیموکریسی یتھ ونان چھِ۔ یہِ چھِ أسی چُنان۔ اَسے چھِ پنُن یِم آسان چُنمٕتۍ، پنٕنۍ لیڈر آسان چُنمٕتۍ، پنٕنۍ سیاست دان آسان چُنمٕتۍ۔ اگر سانٮ۪ن جماعتن منٛز، سانٮ۪ن جمعن منٛز شعوٗر آسہِ ہا یِوان دِنہٕ، أسۍ چُنہو تِمے نفر یِم اتھ لایق آسان۔ جمہوٗریتس منٛز چھُ لُکن ہُنٛد بول بالا۔ دوٚیِم چیٖز، یہِ چھُ سیکولرزم، ییٚتہِ چھُنہٕ کٲنٛسہِ دیٖنس، نہ کٲنٛسہِ دیٖنس حق یہِ کرِ انٹرفیئر اجتمٲعی معاملن منٛز، نہ چھُ کٲنٛسہِ أمۍ سٕنٛدِس دیٖنی معاملاتن منٛز کرِ کانٛہہ دخالت۔ یہِ چھُ یہِ نظام چھُ، تہٕ یہِ مُلک چھُ أتھۍ پٮ۪ٹھ قٲیِم۔ اوترٕ وٕچھِو تۄہہِ، اَکہِ سٹیٹُک ہیڈ، تَمہِ چہِ حکوٗمتُک سربراہ، تٔمِس نِش آیہِ اکھ مُسلمان کوٗر، ایوارڈ دیُتنَس۔ سۄ چھِ ڈاکٹر، معموٗلی چھَنہٕ کینٛہہ، کانٛہہ درسگاہ منٛز چھَنہٕ درٛامٕژ، دَپو یہِ چھَنہٕ بِچٲر، یہِ زانی نہٕ کینٛہہ، نہ، اکھ ڈاکٹر چھِ۔ سۄ آیہِ تٔمِس نِش، تٔمۍ دیُت تٔمِس ایوارڈ، سۭتۍ کیٛاہ تُلنَس؟ حجاب۔ زٕ چیٖز، اکھ گوٚو یہِ کہِ عمدن تُلنَس، غٲر اِنسٲنی، غٲر ٲیٖنی، غٲر جمہوٗری، غٲر سیکولری فعل چھُ۔ یعنی یِم چھِ تتھ عملن اِنکار کران، یِمو سۭتۍ یِم اتھ سیٖٹہِ پٮ۪ٹھ بیٖٹھمٕتۍ چھِ۔ یِم چھِ یِموٕے چیٖزو سۭتۍ سیٖٹہِ پٮ۪ٹھ بیٖٹھمٕتۍ۔ یہِ چھُ گۄڈٕنیتھٕے۔ نہ چھُ، اَسہِ چھُ ٲیٖن دِوان اِجازت، ہِندُستانُک ٲیٖن چھُ پرٛٮ۪تھ أکِس بسکِندرس ییٚتہِ اِجازت دِوان، ژےٚ یُس تہِ مذہب چھُ، حتیٰ کہِ ژٕ اگر غٲر مذہب تہِ آسکھ، ژےٚ چھُے اِجازت ییٚتہِ زندگی کرنس، پنُن وننس، پنُن عقیٖدٕ باونس۔ یہِ چھُ ہِندُستانُک ٲیٖن۔ وۄنۍ اگر أسۍ کٲنٛسہِ خاص فرقہٕ کِس، کٲنٛسہِ دیٖنہٕ کِس پیروکارس کانٛہہ دیٖنی علامت تٔمِس نِش چھینو، یہِ چھُ گۄڈٕنیتھٕے ٲیٖنس خلاف، جمہوٗریتس خلاف، اِنسٲنیتس خلاف۔ گوٚو یہِ اکھ۔ یعنی ہِندُستان ووت اوٚت پٮ۪ٹھ، ییٚتہِ نہ چھِ وۄنۍ جمہوٗریت محفوٗظ، نہ چھُ سیکولرزم محفوٗظ، تہٕ نہ چھُ خودِ ٲیٖنِ ہِندُستان محفوٗظ۔ کٕہٕنٛدِ اَتھِ لُکن نہ۔ تِمن اتھِ تِہنٛدِ توسطہٕ یِم امے ٲیٖنُک قسم کھٮ۪تھ یہِ کُرسی رٹان چھِ۔ ٲیٖنہ چھُ پارٕ پارٕ گژھان یِہنٛدِ۔ گوٚو یہِ اکھ۔ دوٚیِم دوٚپُکھ، یہِ ہسا چھُ پاگل۔ یُس یہِ وزیٖرِ اعلیٰ چھُ بِہارُک، یہِ ہسا چھُ پاگل۔ خوب، اگر پاگل اوس تہٕ اور کوٚت اوس کھالُن؟ اگر دیوانہٕ اوس، أمِس کیٛازِ ٲس حُکُمرٲنی؟ یعنی لُکھ چھا ییٖتیٛاہ پست گٔمٕتۍ کہِ وۄنۍ پکن تِمن پاگل پتہٕ؟ دوٚیِم، آیا سٲنِس ٲیٖنس منٛز چھا کُنہِ جایہِ یہِ لیکھِتھ کہِ پاگل تہِ ہیٚکہِ حُکُمران؟ گوٚو پاگل گوٚو سوزُن پاگل خان۔ سیٚزٕے کتھا۔ یہِ پاگل اگر تۄہہِ حُکُمران بنوو، یہِ کیٛاہ کرِ؟ یہِ کرِ پاگل پن۔ نتیٖجہٕ بنہِ سسٹم گژھِ خراب۔ ییٚلہِ سسٹم خراب گوٚو، امیُک اثر واتہِ نہٕ أکسٕے نفرس، امیُک واتہِ سارنٕے، امیُک شکار گژھن سٲری۔ خوب، کِتھ کٔنۍ دِتُکھ اجازت أکِس پاگلس کھسنس؟ أمِس نِش نہ چھُ ٲیٖن کینٛہہ، نہ چھُ جمہوٗریت کینٛہہ۔ حتیٰ ہندوستان ووت وٕنکیٚس اوٚت پٮ۪ٹھ، مےٚ چھَنہٕ پتہ، تۄہہِ منٛز آسہِ واریاہن پتہ، واریاہن آسہِ نہٕ۔ یہِ فی الحال نِمو أسۍ مُسلمان، مُسلمان چھُنہٕ محفوٗظ۔ أمۍ سٕنٛز اکھ حرکت بنہِ بٲعث اتھ سٹیٹس منٛز یِم مُسلمانن ہٕنٛدۍ دُشمن چھِ، تِمن میلے اکھ لاسن اکھ۔ تِم ہٮ۪کن وۄنۍ ژُوٲتِس پٮ۪ٹھ کورٮ۪ن بُرقہٕ تُلِتھ، حجاب تُلِتھ، کینٛہہ تہِ ہٮ۪کن کٔرِتھ، کیٛازِ تِہنٛدۍ امہِ حکوٗمتٕکۍ سربراہن کٔر یِہے کٲم۔ ستم بالائے ستم چھُ، بجایہِ کہِ مثلاً أمِس اتھ پٮ۪ٹھ تنقیٖد گژھِ، سرزنش گژھِ، یہِ چھُنہٕ صحیح چیٖز کُنہِ تہِ لحاظ، یعنی ہندوستان کہِ ٲیٖن لحاظ چھُنہٕ یہِ، امہِ کھۄتہٕ پرٛٮ۪تھ کُنہِ مُلکس منٛز چھُ ساروی کھۄتہٕ تھوٚد آسان تمیُک ٲیٖن۔ ٲیٖن لحاظ ییٚلہِ نہٕ چھُ یہِ، أمِس چھِ وۄنۍ تِم أمۍ سٕنٛدۍ یِم ہم فکر چھِ یا یِمن سۭتۍ یہِ رٔلِتھ چھُ، تِہنٛدۍ یِم کارندٕ چھِ، تِم چھِ اتھ وۄنۍ توجیٖہ کران، یہِ دِوان ثٲبت کٔرِتھ، ہے، یہِ چھُ بٕڈبب سٕنٛزِ وٲنٛسہِ، أمۍ دوٚپ بہٕ وٕچھِ أمِس کورِ بُتھ۔ یہِ کۄس پاگلگی گٔے؟ یہِ کۄس توجیٖہ گٔے؟ بٕڈبب ٲسِتھ، یہِ چھُ اَکہِ حکوٗمتُک ہیڈ، أمِس چھِ تمام پروٹوکال پنٕنۍ محفوٗظ تھاوٕنۍ، أمِس چھُ تِتھَے کٔنۍ برونٛٹھ کُن پکُن، یِتھ کٔنۍ أمِس پکُن پزِ۔ مُسلمانن کیُتھ بنیو وۄنۍ یہِ مُلک واریاہ تنگ گوٚو یہِ، یوٗتاہ وسیع ٲسِتھ گوٚو یہِ تنگ۔ وۄنۍ چھُ فقط، کیونکہ مُسلماننٕے پٮ۪ٹھ چھُ یہِ گژھان، مُسلمان آے وۄنۍ کہِ وۄنۍ چھَنہٕ سانہِ کورِ تہِ محفوٗظ کِہیٖنۍ۔ ییٚلہِ کہِ یَتھ مُلکَس منٛز ییٖژاہ آزٲدی چھِ، ییٖژاہ آزٲدی چھِ کہِ اَمِکۍ یِم پارلِمٮ۪نٛٹٕکۍ رُکُن چھِ، یِم قانوٗن بناوان چھِ، تِم چھِ وٕنکیٚس أکِس قانوٗن بناونَس پٮ۪ٹھ کَتھ کران کہِ اگر ہسا، یہِ تھٲیزیو یاد، اگر ہسا اکھ شوہر پننہِ زوجس، أمِس سۭتۍ، پننہِ خاندارنہِ سۭتۍ یژھِ زبردستی ہم بستری کرٕنۍ، کُس؟ خاندار، یُس ٲیٖنی لحاظ تہِ أمِس خاندار چھُ، دیٖنی لحاظ تہِ أمِس خاندار، اگر سُہ یژھِ پننہِ زنانہِ سۭتۍ ہم بستری کرٕنۍ، تٔمِس آسہِ نہٕ دِل یژھان، زبردستی کرٮ۪س، اتھ خلاف گژھِ قانوٗن بنُن، أمِس خلاف گژھِ ایکشن گژھُن۔ یہِ وٕچھِو تُہۍ اَکہِ طرفہٕ کوٗتاہ چھُ یَتھ مُلکَس منٛز قانوٗن، بیٚیہِ طرفہٕ چھُ یِہوٚے قانوٗن اَمے مُلکُک یُس پاس گوٚمُت چھُ۔ یہِ چھُ پاس کَرُن، یہِ چھُ بَناوُن یا بَنیومُت آسہِ، مےٚ چھَنہٕ یہِ پَتہ کینٛہہ، شاید وٕنہِ چھُ ڈِسکشنٕے چَلان۔ چوٗنٛکہِ یورپٕچ تقلیٖد چھِ کَران تَتھ پٮ۪ٹھ۔ حالانکہِ یہِ چھُنہٕ صحیح کینٛہہ کہِ کانٛہہ خاندار کَرِ کٲنٛسہِ پنٛنہِ خاندارِ سۭتۍ زبردستی، یہِ چھُنہٕ اصل، اسلامن تہِ چھُنہٕ یہِ صحیح مونمُت کِہیٖنۍ۔ مگر یہِ بنیو وۄنۍ قانوٗن، یعنی پگاہ وتھِ کانٛہہ خاندارِ، سۄ کرِ پُلیٖسس FIR، کرِ لانچ، یہِ درخواست دِیہِ کہِ میٲنۍ خاندارن ہسا کٔر راتھ مےٚ سۭتۍ زبردستی، ہُمِس تُلن تہٕ برنس اندر۔ أمِس وٕچھن نہٕ دٔچھُن کھووُر کِہیٖنۍ۔ چھُ تٔمِس وۄنۍ ثٲبِت کرُن بِچارس، ہے، مےٚ نہ ٲس نہٕ زبردستی کٔرمٕژ، سُہ گژھِ نہٕ ثٲبتٕے، تٔمِس چھُ جیل رٹُن۔ یوٗتاہ چھُ یہِ یتھ مُلکس منٛز حقوٗقن پٮ۪ٹھ نظر یِوان تھاونہٕ، أتھۍ مُلکس منٛز پاس شُدہ آیٖن چھُ یہِ کہِ ییٚتہِ چھِ پرٛٮ۪تھ أکِس مذہب کِس پیروکارس پننِس مذہبس پٮ۪ٹھ عمل کرنٕچ آزٲدی۔ خوب، اسہِ چھُ ونان حجاب کٔرِو، سانہِ کورِ چھِ بعضی ونان، نسا اسہِ پزِ یہِ تہِ تھاوُن وۄنۍ، بُتھ تہِ تھاوُن بنٛد۔ خوب، اسلام چھُ یِمن ونان مسلہٕ چھُنہٕ کِہیٖنۍ، باقین چھُ ٲیٖنہٕ لحاظ اتھ احترام کرُن۔ مگر یہِ گوٚو، تیُتھ طوٗفانہ ووت نہٕ کِہیٖنۍ۔ وۄنۍ ستم بالایہِ ستم چھُ اَسہِ یہِ کہِ اَتھ پٮ۪ٹھ چھِ تِم وۄنۍ کَتھ کَران یِم نہٕ پانہٕ حجاب کَران چھُ، اَمہِ سۭتۍ چھُ یہِ زیادَے پَہمَتھ گژھان پَتہٕ ؤسِتھ۔ یہِ چھِ سٲنۍ حالت۔ یِم حالت گٔژھ کَتِنَس گژھٕنۍ؟ یہِ گٔژھ گژھٕنۍ یِمنٕے جماعتَن منٛز، جُمعن منٛز، یعنی سون معاشرٕ گوٚژھ تیُتھ بَنُن، یِمَن گوٚژھ باسُن کہِ نہ، یہِ کیٛاہ تام گوٚو۔ وَلہٕ سا، وۄنۍ گٔے غلطی، دیوار بِچور بٕڈٕ مۄکلیومُت، مۄکلیو۔ پَگاہ ییٚلہِ سانہِ کورِ تہِ کَلہٕ پٮ۪ٹھٕ پوٗژ والَن، تَمہِ ساتہٕ ہٮ۪کو نہٕ أسۍ کٔرِتھ کِہیٖنۍ۔ بقول أکۍ سٕنٛدۍ دوٚپُن، اَسہِ کوٚر سرینڈر، أسۍ چھِ کمزور وۄنۍ، اَسہِ مون کہِ أسۍ ہٮ۪کو نہٕ وۄنۍ کٔرِتھ کِہیٖنۍ۔ لڑٲے ما چھِ کرٕنۍ؟ ٲیٖنی حق چھُ۔ اتھ پٮ۪ٹھ گوٚژھ پرٛٮ۪تھ جایہِ کتھ یِنۍ کرنہٕ، پرٛٮ۪تھ جایہِ احتجاج گژھُن، مُمکِن چھُ واریاہن جاین آسہِ گوٚمُت تہِ۔ پزِ تہِ، یہِ چھُنہٕ کانٛہہ مِنت تھاوٕنۍ کٲنٛسہِ کینٛہہ، مثلاً کانٛہہ ممبر وول کرِ ممبرس پٮ۪ٹھ، أمۍ تھوٚو کٲنٛسہِ مِنت، نہ، یہِ چھُ پرٛٮ۪تھ أکِس وَنُن۔ کیازِ؟ امیُک شکار ہیٚکہِ پگاہ چٲنۍ کوٗر تہِ، چٲنۍ بیٚنہِ تہِ، چٲنۍ موج تہِ گٔژھِتھ۔ آیٖن چھُ ذمہٕ دٲری رٹان شہری یُس اتھ مُلکُک آسہِ، تمہِ کہِ تحفظٕچ۔ یہِ چھُ ٲیٖنی کار۔ وۄنۍ ییٚمہِ ساتہٕ ٲیٖن وولُے، قانوٗن وولُے قانوٗنس خلاف کرِ، تیٚلہِ چھُ ہرج و مرج گژھان۔ ییٚتہِ چھِ اَسہِ یِم بٹھہٕ وٲلۍ، یِمن کوٚرُکھ اوترٕ پٮ۪ٹھ تختہِ تاراج۔ یِمن چھا آیٖنی کانٛہہ غلطی؟ یِمن اگر غلطی چھِ، یِمو کوٚر غٲر قانوٗنی طور پٮ۪ٹھ یہِ کارخانہٕ استادٕ۔ اتھ یہِ کارخانہٕ کھڑا کرنس کٔژ ؤری گٔے؟ کر پٮ۪ٹھ چھُ یہِ چلان؟ یہِ کر پٮ۪ٹھ چھُ غٲر آیٖنی؟ وٕنکیٚس کِنہٕ تَمے دۄہ؟ یہِ ما چھُ کانٛہہ انڈر گراوُنڈ کانٛہہ چیٖزا، یہِ درٛاو آز نوٚن؟ ییٚلہِ کانٛہہ بَٹھٕ وول بَٹھٕ بَناوان چھُ، یہِ چھُنہٕ تَمہِ کِسٕے علاقَس یوت فِکرِ تَران، یہِ چھُ تَمہِ کٮ۪ن 10 علاقَن فِکرِ تَران۔ یہِ ہسا چھُ پولیوشن کران، چھُ کران، خوب دیٖوُکھ سولوشن۔ اگر وۄنۍ یہِ پولیوشن چھُ کران، ییٚمہِ ساتہٕ یِمو کوٚن دیُت، یِیِو تہٕ وٕڈٲوُکھ۔ یہِ ہسا چھُ غٲر قانوٗنی کٲم۔ غٲر قانوٗنی ما آسہِ آز غٲر قانوٗنی، صُبحن آسہِ نہٕ، کٲلۍ کٮ۪تھ آسہِ۔ غٲر قانوٗنی چھُ از اول۔ یِمن ہسا پزن نۄم چیٖز کرٕنۍ، نۄم چیٖز کرٕنۍ، تیٚلہِ دِمو أسۍ یِمن کرنہٕ۔ خوب، اگر نہٕ کٔرٕکھ، تیٚلہِ چھُ گۄڈٕنیتھٕے۔ تۄہہِ چھُو نہٕ یِمن دیُن لاگنَے ییٖتِس کالس نہٕ یِم یِم چیٖز کرن۔ تُہۍ چھِو قانوٗنٕکۍ محٲفظ۔ اگر کانٛہہ نفر یژھان چھُ غٲر قانوٗنی کرُن، تۄہہِ چھُ تٔتی رٹُن۔ یِمن گٔے 10 ؤری، 15 ؤری کار کران۔ یِم قانوٗن وٲلۍ ٲسۍ، یِم ٲسۍ اور گژھان تہِ۔ خوب، یِمن یِم قانوٗن ونان چھُ، اگر یِہنٛدے زبان، یِم ہسا چھِ غٲر قانوٗنی، اگر یِم قانوٗنی آسہٕ ہن، یِمن قانوٗن ونان چھُ، تۄہہِ ہسا چھُو گورمنٹس سۭتۍ نۄم نۄم چیٖز، ٹیکس دِنۍ، ہُم چیٖز، تِم سٲری رٔٹِکھ۔ آز آے، یہِ ہسا چھُ غٲر قانوٗنی، ژھٕنِکھ وٕڑٲیِتھ۔ یہِ کُس قانوٗن چھُ؟ بالآخر یہِ کُس قانوٗن چھُ؟ آ، چوٗنٛکہِ یہِ چھُ، ماحول ہسا گوٚو خراب، اَسہِ ہسا گوٚو، آلوٗدگی ہسا گٔے۔ خوب، سیٖر چھا اَسہِ ضروٗرت کِنہٕ نہ؟ چھا ضروٗرت؟ یہِ چھِ ضروٗرت۔ یہِ چھُ ماحول خراب کران، یہِ تہِ چھِ اَسہِ پتہ۔ گوٚو، سٲنۍ یِم مٲہِر چھِ، یِم گژھن بِہِنۍ، یِمن چھُ وٕچھُن، نۄم اگر یژھان چھُ کاروبار کرُن بٹھٕ کہِ حسابہٕ، سٲنۍ گایڈ لاینز ہسا چھِ نۄم۔ اَتہِ تۄہہِ ہسا چھُ یِتھ کٔنۍ کارخانہٕ بناوُن، اَمہِ سۭتۍ گژھِ نہٕ پولیوشن، سُہ چھُ تِمن دیُن۔ اگر تُہۍ پتہٕ اَتھ پٮ۪ٹھ انویسٹمنٹ کٔرِو، تۄہہِ کرور گژھنو، تۄہہِ 10 کرور گژھنو، اگر تۄہہِ کار چھُو کرُن، یِتھ کٔنۍ چھُ کرُن۔ تُہۍ بنٲیِو سا یہِ بٹھٕ یِتھ کٔنۍ، یہِ کرِ نہٕ اَسہِ ماحول آلوٗدٕ کِہیٖنۍ، سٲنۍ ضروٗرت تہِ گژھِ پوٗرٕ۔ یِم یِم یژھن اَتھ کارس منٛز گژھُن، تِمن ؤنِو یہِ گۄڈٕنیتھٕے۔ تِمن مہٕ دِیِو تُہۍ یِم لاگنہٕ، یِم کرن نہٕ انویسٹمنٹٕے۔ ییٚمہِ ساتہٕ یہِ گۄڈٕنیتھٕے گوٚو، تۄہہِ ووٚنوُ قانوٗنی حساب، اَمہِ پتہٕ اگر کانٛہہ غٲر قانوٗنی کرِ، یُتھُے کرِ، ییٖوُس تہٕ رٔٹِوُن۔ نہ یِن کہِ نہ چھو تۄہہِ کانٛہہ پنٕنۍ کانٛہہ بلوٗ پرنٹ، یا اگر چھُو، سُہ چھُ یِم سٲری کران۔ تَمہِ پتہٕ چھُو ماحول تہِ ونان چھُو تُہۍ آلوٗدٕ گوٚو، پتہٕ چھُو تُہۍ یِمن وٕچھان، یِم چھِ کران، ٹِپر چھِ دۄہس لچھن منٛز وسان، سیرِ تہِ چھِ وسان، مکان تہِ چھِ بنان، یہِ چھِ سٲری ونان۔ خوب، نۄم وٕنکیٚس اگر تُہۍ یِمن ڈِمالِشن کران چھُو، یِہنٛدِس روٗزی پٮ۪ٹھ مار تراوان چھُو، یِمن نۄقصان کران چھُو، تۄہہِ چھُو نا یِمو تِم سٲری چیٖز دِتمٕتۍ یِم تُہۍ ژھانڈان ٲسِو؟ سُہ ٹیکس چھُنا یِمو بوٚرمُت؟ تِم پونٛسہٕ چھِنا یِمو دِتمٕتۍ؟ خوب، اگر دِتِکھ، رٹان کیازِ ٲسوکھ؟ اگر یہِ بٹھٕ اِریکٹ، اتہِ گوٚو یہِ چِمنی کھٔژ فُٹہٕ 200-300 تھوٚد، تُہۍ کتہِ ٲسِو؟ اگر أمِس 10 ؤری اِلیٖگل کٲم گٔے کران، وٕنیُک تام 10 ؤری کتہِ؟ تۄہہِ وٕچھوٕ نا، کانٛہہ ما ہیٚکہِ ؤنِتھ مےٚ نہ حظ چھَنہٕ پَیی۔ مطلب، ییٚتِکۍ یِم افسر یِم تہِ چھِ، چاہے پُلیٖس چھُ، چاہے ایڈمنسٹریشن، باقٕے سِول ایڈمنسٹریشن چھِ، سٲری چھِ وٕچھان ٹِپر چھِ وسان، یِمن چھُ یِمو تھوٚومُت یِتھ کٔنۍ، نو اینٹری کر چھکھ، اینٹری کر، یِم کتہِ آیہِ، یِم سیرِ کتہِ آیہِ؟ ییٚمہِ بٹھٕ پٮ۪ٹھ آیہِ، یہِ چھا لیٖگل؟ أمۍ چھا یِم سٲری کامہِ کَرِمَژٕ؟ یہِ ہیٚکہِ تَمے دۄہ کٔرِتھ۔ آز آے، آز کیٛاہ دٔلیٖل؟ یہِ حظ چھُ اِلیٖگل۔ کِتھ کٔنۍ چھُ اِلیٖگل؟ ییٚلہِ قانوٗن دان تہٕ قانوٗنُک محٲفظ قانوٗنس پٮ۪ٹھ کمپرومایز کرِ، تیٚلہِ چھُ ہرج و مرج گژھان۔ تیٚلہِ چھُنہٕ سیوٚد روزان کِہیٖنۍ، تیٚلہِ چھُ پرٛٮ۪تھ اکھاہ مُتٲثر گژھان، پرٛٮ۪تھ اکھاہ۔ اسلام چھُ دِوان سسٹم، اسلام چھُ دِوان سسٹم، سسٹمس مُطٲبِق پٔکِو۔ تہٕ یہِ سسٹم چھُ اسلام دِوان انسان سٕنٛدِس معیارس پٮ۪ٹھ، انسانس یۄس قدر چھِ خۄداوندِ مُتعالس سٕنٛز، تمہِ حساب۔ بیٛاکھ اکھ بیکل آرڈر آسیو تۄہہِ اوترٕ وٕچھمُت، اتھ پٮ۪ٹھ کٔر مےٚ اوترٕ کتھ۔ سٲنۍ اُستاد، یِم سٲنۍ نیشن بلڈرز چھِ، یِم سٲنۍ قوم بناوان چھِ، یِم سانہِ سماجس منٛز ساروی کھۄتہٕ بوٚڑ، أسۍ ہٮ۪کو ؤنِتھ متبرک تہٕ مُقدس منصب چھُ، تِمن آو آرڈر کرنہٕ، تُہۍ وٕچھِو یِم ہوٗنۍ کۭتیاہ، اَسہِ دِیِو رپورٹ۔ یہِ کٔمۍ کوٚر؟ سسٹم نٮ۪بر آوا کانٛہہ؟ ما آو۔ یہِ درٛاو آرڈر چیف ایجوکیشنل آفیسر سٕنٛدِ دفتر پٮ۪ٹھ کہِ یِمن وٕچھِو سا، اَتہِ وٕچھِو محلس منٛز کٔژ لُکھ وٕچھن، یِم أمِس چھِ وَنان، یا چھُ پانے گۄڈٕ چھُس پننُے، أمِس کُس معنی کٕمن دی پونٛسہٕ تہٕ أمِس دَپان، أسۍ گٔنٛزراوو، أمِس چھِ گٔنٛزراوٕنۍ، پَتہٕ چھِس لیکھٕنۍ، پَتہٕ چھُس رپورٹ سوزُن کوٚت؟ ہُمن میونسپلٹی والٮ۪ن آسہِ ہا، تھانہٕ والٮ۪ن آسہِ ہا، سٲنِس محلس منٛز ہسا چھِ 30 ہوٗنۍ۔ پگاہ اگر 29 درٛاس تہٕ چھُس اتھ پٮ۪ٹھ۔ چھُنہ یہِ تہِ کہِ اگر 31 درٛاس تہٕ چھُس، یُس انسان بناونہٕ خٲطرٕ پنُن پان گہان چھُ، پتہٕ سُہ منصب رٹان چھُ، ییٚتنس کرٕ بہٕ انسانن تربیت، یہِ سسٹم چھُ تٔمِس ذلیل خوار کٔرِتھ جانورن ہٕنٛز گِنتی کرناوان۔ یہِ چھِ سٲنۍ حالت۔ خوب، اَسہِ یِن یِژھ بَلاے، چوٗنٛکہِ أسۍ چھِ بے اعتنامی گژھان اوٗرۍ۔ وۄنۍ کۭتیاہ چھِ اَسہِ اُستاد، وۄنۍ توتہِ کیٛاہ کوٚر؟ آز چھُ وۄنۍ بیٛاکھ سوال تہِ گژھان، یِمو اُستادو ہسا کوٚر پانَے پانَس یہِ۔ پانَے۔ سون اصلاً تعلیٖمی نظامٕے چھُ حقیٖقتاً یَتھ منٛز چھُنہٕ کٲنٛسہِ چھُنہٕ عزت تہٕ احترام۔ یہِ چھُ سسٹمٕے یُتھُے کہِ یَتھ منٛز چھُ اُستاد تہِ بیکارٕے، شٲگِرد گٔیو تٔمِس کھۄتہٕ زیادٕ۔ اُستاد سٕنٛز کٲم چھِ تربیت کرٕنۍ، نہ کہِ علمٕے یوت دیُن، تربیت کرٕنۍ۔ تربیتس منٛز چھُ کُنہِ جایہِ روب تہِ کرُن سٹوٗڈنٹس۔ کُنہِ ساتہٕ اگر أمۍ غلطی کٔر، شاید مت پیٚیَس چپاتھ۔ یورٕ بنووُکھ بیٛاکھ قانوٗن۔ وُنہِ چھُ آسان سٹوٗڈنٹس روب کرنے، تٔمۍ چھُ آسان مٲلِس ماجہِ ووٚنمُت، سُہ چھُ آسان صُبحٲے FIR ہٮ۪تھ آمُت اور سکوٗل۔ یہِ کوٚڑُکھ بیٛاکھ۔ یعنی یُس چیٖز تُہۍ پکنایو، تتھ چھُو تُہۍ توڑ تہِ أتی کران۔ ہُہ کانٛہہ بچہٕ چھُ تیُتھ، یہِ ہیٚکہِ نہٕ کتھو سۭتۍ، أمِس چھُ اکہِ لٹہِ، ہاں، سُہ نہٕ کینٛہہ، أمۍ سٕنٛدِس زُوَس پٮ۪ٹھ واتہِ خطرٕ، یا روبٕے صحیح، تیُتھ چیٖزا صحیح، ییٚمہِ سۭتۍ یہِ ڈنٛجہِ لگہِ۔ وُنہِ چھُ أمِس روب کرنے، نیٚچوٗ، یہِ سٹوٗڈنٛٹ چھُ گژھان شامن گرٕ، دَپان مٲلِس، مےٚ کوٚرُے اُستادن بے حُرمتی۔ اُستاد ہیٚکیٛاہ بے حُرمتی کٔرِتھ؟ یُس کرِ، سُہ چھُنہٕ اُستادٕے۔ قانوٗن چھُ أمِس وَنان، ژٕ ژَٹ اُستادس خلاف FIR، وۄنۍ کتہِ روٗد اُستاد؟ پتہٕ چھُ یِہوٚے قانوٗن أمِس وَنان، وۄنۍ گٔنٛزراو ہوٗنۍ تہِ۔ وۄنۍ چھُے کیٛاہ تام الیکشن گژھُن تہٕ ژٕ گٔنٛزراو ووٹر لسٹ تہِ بناو ژٕے، سینسس چھُے کرُن تہٕ گرٕ پتہٕ تہِ گرٕ گژھٕ ژٕ۔ یہِ کُس عزت چھُ أمِس؟ یہِ کُس احترام چھُ؟ کُلہُم سسٹم خراب، کُلہُم سسٹم خراب۔ تہٕ اتھ سسٹمٕچ بُنیاد ٲس نٮ۪ماز۔ اسلامن ییٚلہِ ووٚن سسٹم بناو، بہٕ کمن بناو؟ مےٚ کمن پٮ۪ٹھ چھُ سسٹم ترٛاوُن؟ یہِ نظام کُس چلایہِ؟ یہِ نظام کمن چلاوُن؟ تِم گژھن آسٕنۍ متقین، بہترین تربیت یافتہٕ۔ تربیت کتنس گژھِ تِمن آغاز؟ ییٚلہِ تِم اللہ اکبر کرن۔ تِم لبن پانس کھۄتہٕ تھوٚد، تِمن یی سُہ اکھ ذہن کہِ مےٚ چھُ کُس تام ییٚمِس پٮ۪ٹھ مےٚ ایمان چھُ اوٚنمُت، سُہ چھُ حٲضِر، سُہ چھُ نٲظِر، میانہِ پرٛٮ۪تھ کُنہِ چیٖزس چھُ سُہ وٕچھان، بہٕ ہٮ۪کہٕ نہٕ تٔمِس دھوکہٕ دِتھ کینٛہہ۔ بہٕ ہٮ۪کہٕ نہٕ، وَلو چھُ بہٕ غٲر اسلٲمی سسٹمس منٛز تہِ آز دھوکہٕ ہٮ۪کس نہٕ دِتھ۔ وۄنۍ ییٚلہِ سورُے اَسہِ ترٛوو، نہ چھِ کُنہِ چیٖزس سَنان، نہ چھِ ترٛاوان، سٲنۍ اُستاد تہِ خراب، سٲنۍ شٲگِرد تہِ خراب، سٲنۍ محافظ قانوٗن تہِ خراب۔ یہِ چھِ قۄدرتی کتھا۔ اَسہِ لٔج نہٕ کُنہِ جایہِ کہوٹٕے، اَسہِ چھَنہٕ پَتہٕ کُس بَنہِ اُستاد، کُس چھُ اُستٲدی ہُنٛد لایق، کُس چھُ اَتھ نالایقی ہُنٛد روٚٹ۔ بازارا گوٚو گرم، امام جماعت پٮ۪ٹھ تام اُستاد سٲری تام، یِم گٔے ہی، نتیٖجہٕ کیٛاہ نیرِ؟ سُہ زانہِ خۄداوندِ مُتعال۔ یہِ اِنسان سٕنٛز ہدایت چھِ مُہِم، اِنسانس تربیت کرٕنۍ چھِ مُہِم۔ رسول اکرم صلی اللہ علیہ وآلہ وسلم فرمان، تیوٗت اذیت تُلُم، تیوٗت اذیت تُلُم، تیوٗت تُل نہٕ کٲنٛسہِ اذیت۔ کمہِ خٲطرٕ؟ حکوٗمت کرنہٕ خٲطرٕ؟ ریاست خٲطرٕ؟ نہ، انسانس تربیت کرنہٕ خٲطرٕ۔ دندانِ مبارک آیہِ شہید کرنہٕ۔ خوٗن اوس، ہیٚرِ پٮ۪ٹھ بۄن تام اوس خوٗن۔ طائف گوٚو رسول خدا صلی اللہ علیہ وسلم، طائف۔ یِمن وننہِ حقیٖقت کیٛاہ چھِ۔ تِمو کٔڑۍ دیوانہٕ، تِمو کٔڑۍ شُرۍ، تِم درٛاے، سنگ باران کوٚرُکھ پیغمبر اکرم صلی اللہ علیہ وسلم۔ کمہِ خٲطرٕ؟ یہِ انسان بنہِ۔ پتہٕ آیس ملٲیکہٕ، دوٚپُس، یا رسول اللہ، کٔرِو دعا تہٕ یِمن پھِرو ژوٚک۔ یہِ محسن انسانیت ووٚتھ اورٕ، دوٚپُن، نہ، بہٕ چھُس رحمت۔ یِمو منٛز نیرن انسان۔ مےٚ چھُ مقصد یِم گژھن انسان۔ آز درٛاے یہِ ارشاد کرووکھ بنن۔ یہِ نظام یُس رسول اکرم صلی اللہ علیہ وآلہ وسلم اسہِ دیُت، یہِ اُمتُک کانسیپٹ یُس اسہِ تصور دیُت، سُہ دیُت أمۍ، ییٚلہِ تُہۍ اکھ أکِس فکر مند روٗزِو، تۄہہِ گژھیو تربیت۔ تُہۍ دِیِو نہٕ دُشمن سٕنٛز سٲزِشہِ کامیاب گژھنہٕ کِہیٖنۍ۔ اَمیُک جلوٕ گژھِ تُہۍ نٮ۪مازِ منٛز، اَمیُک نُماد گژھِ تۄہہِ نٮ۪مازِ منٛز۔ اکھا چھُ اَمیُک، ییٚلہِ تُہۍ یہِ کٔرِو، اہمیت۔ پیغمبر اکرم صلی اللہ علیہ وسلم نٮ۪مازِ صبحس پٮ۪ٹھ، نٮ۪مازِ پیشنس، دِگرس، شامس، خۄفتنس ارشاد کران یِمن۔ پتہٕ ہو، حالا قٲبلیت چھُ، اَسہِ چھُ اختیار، وۄنۍ یُس بنہِ، یُس یژھِ، سُہ بنہِ، یُس نہٕ یژھِ، زور زبردست، مگر اکھ ماحول چھُ فراہم گژھان۔ تہٕ اَسہِ چھِ یِمن مجلسن منٛز یِہنٛزٕ داستانہٕ پران، یِہنٛدۍ غم پران۔ ییٚلہِ أسۍ وٕچھان چھِ پیغمبر اکرمس آو اذیت، خود رسول اکرم فرماوان، یوٗتاہ مےٚ اذیت تُل، تیوٗتاہ تُل نہٕ کٲنٛسہِ۔ سوال چھُ گژھان، یا رسول اللہ، کیٛازِ؟ سانہِ تربیت خٲطرٕ۔ سانہِ تربیت، یِم اصحاب شہید گٔے، کمہِ خٲطرٕ؟ انسان گوٚژھ بنُن۔ حضرت زہراہس پہلو پھُٹرووُکھ، کمہِ خٲطرٕ؟ مسلہٕ اوس یُتُے، یُتُے اوس۔ تِم ٲسۍ سمجھان صحیح، تِم ٲسۍ سمجھان صحیح، تِمن توٚر فکرِ کہِ یہِ کۭژاہ اہمیت چھِ۔ تِمو دوٚپ، سون زُو لٔگِن اتھ فدا، کینٛہہ چھُنہٕ۔ أسۍ شیعہ چھِ ودان 14 معصوٗمن۔ تِم 14 معصوٗم شہیٖد کیٛازِ کٔرِکھ؟ اَسہِ گٔے 1400 ؤری ودان۔ اَسہِ اگر پرٛژھِ کانٛہہ، دٔلیٖل کیٛاہ ٲس؟ سورُے ہے ٹھیٖک اوس، دٔلیٖل کیٛاہ ٲس؟ أسۍ چھِ وَنان یہِ کہِ تِم ٲسۍ تربیت یافتہٕ، تِم ٲسۍ تقوا کِس اعلیٰ تریٖن درجس پٮ۪ٹھ۔ تِم ٲسۍ وٕچھان نظام بدلیو، ییٚلہِ بدلیو، اَتہِ بدلن سٲری۔ یہِ انسان بنہِ انسان نما حیوان۔ تِم ٲسۍ اتھ ودان۔ حضرت زہرا ٲس نہٕ دردِ پہلو سُے یوت ودان۔ حضرت زہرا ٲس اتھ تہِ ودان کہِ میٲنۍ شُرۍ یِم برونٛٹھ کُن یِن، یِم کتھ حالتس منٛز آسن۔ سۄ حالت ییٚلہِ تِمن تصور گژھان ٲس، تِم ٲسۍ ودان۔ تمام پنُن گرٕ کوٚرُن قۄربان انسٲنیت خٲطرٕ۔ سارنٕے اکھ اکھ، یعنی أسۍ چھِنا ونان مرنہٕ پتہٕ چھُ سارنٕے سۄکھ، جُز فاطمہ زہرا۔ کمہِ خٲطرٕ؟ کیازِ کوفہٕ کِنۍ پھیرُن؟ کیازِ کربلا کِنۍ گژھُن؟ یِم ہٮ۪کہٕ ہن نا گرن منٛز بِہِتھ؟ یِم ہٮ۪کہٕ ہن نا گرن منٛز بِہِتھ؟ کیازِ اوس کاظمین و سامرہ آباد کرُن؟ کیازِ اوس مشہد آباد کرُن؟ کیازِ اوس کربلا آباد کرُن؟ گرِ بیہن آرام سان۔ فرزندان رسول خدا ٲسۍ، تعظیم ٲسٕکھ سٲری کران۔ مگر ییٚلہِ یِمو وُچھ نہ انسان ہیوٚتُن بدلُن، یہِ کرِ خرٲبی، یِم درٛاے، دوٚپُکھ، "امہِ خٲطرٕ چھُو تۄہہِ تاوان دیُن، تیار چھُو؟" دوٚپُکھ، "کیٛاہ گژھیو؟" دوٚپُکھ، "زُو پنُن، اولاد پنٕنۍ، مال پنُن۔" دوٚپُکھ، "قۄربان، قۄربان۔" یہِ نٮ۪ماز یۄس تربیت کرِ، یہِ گژھِ روزٕنۍ بحال۔ یہِ نٮ۪ماز گژھِ روزُن تٔتھۍ صوٗرتس منٛز یۄس صوٗرت دِژٕس رسول اکرم صلی اللہ علیہ وآلہ۔ فاطمہ زہرا، یہِ انسان وۄتھان راتس استاد، یا زہرا، ورم کیازِ کھۄرن؟ رنگ کیازِ زرد؟ بابا، بہٕ ٲسٕس بارگاہ خۄدایس منٛز نٮ۪ماز راتس پران۔ نٮ۪ماز ٲسٕس پران، کیازِ مےٚ باسیو یِہوٚے چھُ ساروی کھۄتہٕ بہتریٖن چیٖز۔ اکھ رلہٕ بہٕ تہِ خۄدایس سۭتۍ، بیٚیہِ یِمن یِمن بہٕ دُعا کرٕ، پروردگارا، بہٕ چھَس چانہِ بارگاہہِ منٛز آمٕژ، کنیٖز چٲنۍ، ہمساے چھِم، ییٚمہِ علاقٕکۍ نفر، بٮ۪مار چھِم، محتاج چھِم، خۄدایا، زہرا چھے منٛگان، یِہِنٛدۍ مُشکِلات کر دوٗر۔ نماز۔ امیر المومنین سرس شگاف، دگ، زخم عمیق، زہرن اثر کوٚرمُت۔ میانیو نوٗرِ دیٖدو، یُتھ نہٕ نماز ترٛٲیِو، یُتھ نہٕ نماز ترٛٲیِو۔ ساروِیو کوٚر یِہوٚے۔ أسۍ وَنو، خۄدایا، اَسہِ تٔج نہٕ نٮ۪ماز پَرٕنۍ۔ صُبحٲے تہِ ؤتھۍ، دُپہرَس تہِ آے، مگر شاید سٲنۍ نٮ۪مازا چھَنہٕ قبوٗل گژھان کینٛہہ۔ خۄدایا، قسم چھِ یِمسٕے پہلو شِکستہ فاطمہ زہرا، یِم سٲنۍ ناقص نٮ۪ماز تھاو قبوٗل۔ بالآخرے، حالانکہ یہِ چھُ فضیلت نمازِ پٮ۪ٹھ یہِ حدیث، بہٕ چھُس وَنان یہِ چھُ درد۔ إن قبلت قبل ما سواها وإن ردت رد ما سواها۔ اگر نماز صحیح چھِ، سارے عملہٕ گژھن صحیح۔ اگر نماز کِہیٖنۍ چھَنہٕ، بُتھِس لایَن سورُے۔ تَمہِ ساتہٕ دَپو أسۍ، یا زہرا شفاعت۔ سۄ فرمایہِ تورٕ، مےٚ یَتھ پٮ۪ٹھ ورم پایہِ نازنیٖنن کھوٚت، راتس دۄہس اِستاد روٗزِو، تۄہہِ پٔروٕے نہٕ سۄ شفاعت کتہِ چھُ؟ شفاعت کتہِ چھُ؟ خۄدا دِیِن اَسہِ توفیٖق حقیٖقی نماز پرنٕچ۔ خۄدا کٔرِن اَسہِ حقیٖقی نماز گُزارن منٛز شٲمِل۔ محتاج چھُ، فقیٖر چھُ، سٲیِل چھُ، گدا چھُ، کِہیٖنۍ چھُنہٕ۔ خۄداے چھُنہٕ بُلاوان پانٛژن وقتن، میانہِ بنٛدٕ وَن کیٛاہ دٔلیٖل چھِ؟ دود چھُ یہِ، بہٕ بٔرراوَے۔ مالس چھی نۄقصان گوٚمُت، بہٕ دِمَے۔ ژھانٛڈان چھُکھ کینٛہہ، منٛگ۔ ژٕ وَن ژےٚ کیٛاہ گژھی، بہٕ چھُس تیار آماد۔ أسۍ بدبخت نہٕ ہٮ۪کان ؤنتھٕے، أسۍ بدبخت نہٕ ہٮ۪کان ؤنتھٕے۔ عرض کروس بار الہا، کانٛہہ سۄ جایا ہاو، کُنہِ تتھ جایہِ نہِ، ییٚتنَس أسۍ اکھ رکعت نٮ۪مازا پرو، اور ییٚتنَس پٔزۍ پٲٹھۍ دِل اَسہِ یَلہٕ گژھِ، ییٚتنَس أسۍ ہٮ۪کو کینٛہہ ؤنِتھ۔ سۄ جایا ہاو، ییٚتنَس چانہِ بارگاہہِ منٛز اِستادٕ گٔژھِتھ، سۄ حقیٖقی نٮ۪ماز ترِ اَسہِ فِکرِ، پتہٕ منٛگوے تی سٲنِس دِلس منٛز چھُ۔ مےٚ چھُ یقیٖن، اگر اَسہِ یہِ دِلہٕ سۭتۍ دُعا کوٚر، خۄدا کرِ اَسہِ نصیٖب زیارتِ کربلا۔ ییٚتنَس سید الشہداء عمر سعد نہِ لشکرِ ونان چھُ، مےٚ دِیِو اکھ راتھ مۄہلت۔ تِم بدبخت چھِ ونان، وۄنۍ چھُس، یا حسین، وۄنۍ کیٛاہ گژھی ژےٚ اَکہِ راتس سۭتۍ؟ کیٛاہ چھُے کرُن؟ شاید آسٮ۪کھ یہِ گُمان تہِ گژھان، یہِ آسہِ پرٛاران راتھ کر گژھِ، بہٕ ژلہٕ۔ ژلُن چھُے، فرار چھُے کرُن۔ امام فرماوان، یا عباس، یِمن ون، دپُکھ، حسین چھُ دپان، اکھ راتھ دِیِو مۄہلت۔ میانہِ آگہٕ سبب، دپُکھ، حسین چھُ یژھان نماز پرٕنۍ، یتھ راتس پرٕ بہٕ نماز۔ ٲخری رات یۄس مۄہلت۔ پتہٕ ییٚلہِ یِم صاحبِ مقتل لیکھان، دپان، اگر تُہۍ نظر کٔرِو شبِ عاشورہ یِمن خیمن کُن، تُہۍ وٕچھِو زن چھِ ماچھ تُلرِ اتہِ۔ أڑۍ چھِ نماز پران، أڑۍ چھِ مناجات پران۔ اگر مۄہلت منٛگٕنۍ چھو ملک الموتس، اگر یتھ دُنیاہس منٛز روزُن چھو، ولو چھِ اکھ رات، دٔپِو، بہٕ گژھٕ خۄدایس سۭتۍ مُلاقات کرُن۔ یہِ رات۔ امام زین العابدین فرماوان، یا امام، أمِس دۄکھٕ لد پۄپھِ ہٕنٛز توصیٖف کرکھ نا؟ اَسہِ ونکھ نا زینب کۄس چھِ؟ ییٚمِس سورُے غم پیوٚو، ییٚمِس کربلُک تمام مُصیٖبت جمع گٔے، اَسہِ ونکھ نا زینب کۄس گٔے؟ مگر زینب چھِ یتیٖمن یتیٖم پروری کرن واجہِ۔ زینب چھُ چھۄکہٕ لدن مرہم دِنہٕ واجِنۍ۔ زینب چھِ یتیٖمن سرس پٮ۪ٹھ اتھٕ تھاون واجِنۍ۔ زینب چھِ شہیٖدن ودن واجِنۍ۔ زینب چھِ مُصیٖبتن پٮ۪ٹھ صبر کرن واجِنۍ۔ زینب چھِ نماز پرن واجِنۍ۔ یا امام، کیازِ؟ حسینن ووٚن، دوٚپنس، میٲنۍ بیٚنہِ، مےٚ چھُ ییٚمہِ دُنیا نیرُن۔ یہِ چھُ وۄنۍ مُلاقاتٕکۍ ٲخری لحظہٕ۔ صُبحن وٕچھکھ نہٕ، صُبحن وٕچھکھ نہٕ۔ اما اکھ خٲہِش چھم یا اکھ درخواست چھُم۔ بایا کیٛاہ؟ زینب، حسین مٔشرٲوزٮ۪ن نہٕ۔ حسین مٔشرٲوزٮ۪ن۔ بٲے صٲبا کر؟ ییٚلہِ نمازِ شب پرکھ، ییٚلہِ نمازِ شب پرکھ، دعا کٔرزِ میانہِ خٲطرٕ، دعا کٔرزِ میانہِ خٲطرٕ۔ امام حسین پننہِ بیٚنہِ، امام زین العابدین ونان، دپان، تۄہہِ ما وٕچھِو شامِ غریباں کیٛاہ گوٚو؟ تۄہہِ ما چھو پتہ ییٚلہِ تاراج أکِس خاندانس گژھِ، تتھ کِژھ راتھ آسان؟ اما اتھ رٲژ منٛز، اتھ رٲژ منٛز پۄپھٕ دٮ۪د میٲنۍ ٲس بِہِتھ نٮ۪ماز پران۔ اتھ شامِ غریبس منٛز، اتھ قیامت چہِ رٲژ منٛز، یہِ بندٕ خۄداے سٕنٛز اتھ سیٚکہِ پٮ۪ٹھ بِہِتھ، اتھ سیٚکہِ پٮ۪ٹھ۔ امام فرماوان، ہٮ۪کتھ ٲسٕس نہٕ، ہٮ۪کتھ ٲسٕس نہٕ استادٕ پرِ ہا نٮ۪ماز، پتہٕ ٲس بِہِتھ، بِہِتھ پران نٮ۪ماز۔ خۄدا زانہِ کیفیت کیٛاہ آسہِ ہا امہِ نٮ۪مازِ ہٕنٛز۔ شبِ عاشورٕچ نٮ۪ماز آسہِ ہا اکھ، شامِ غریبٕچ نٮ۪ماز آسہِ ہا بیٛاکھ۔ کیٛازِ؟ شبِ عاشورہ ییٚلہِ جناب زینبن نٮ۪ماز پٔرمٕژ آسہِ ہا، نٮ۪مازِ شب، فکر ما آسہِ ہس، پریشان ما آسہِ ہا؟ اما ییٚلہِ یہِ شامِ غریبٕچ نٮ۪مازِ شب پٔرمٕژ آسہِ ہا، کانٛہہ ما چھُس یُس رٲچھ کرٮ۪س؟ کانٛہہ ما چھُس یُس رٲچھ کرٮ۪س؟ اتھ بیابانس منٛز ژۄشوِیو طرفو دشمنو ؤجمٕژ، باین ہُنٛد جسم پیوٚمُت، بدنِ اطہر پارٕ پارٕ گٔمٕتۍ۔ ییٚلہِ یہِ ڈٮ۪کہٕ اتھ زٔمیٖنہِ پٮ۪ٹھ تھوٚومُت آسٮ۪نس، آسٮ۪ن ووٚنمُت، خۄدایا، کمر پھٕٹمٕژ زینب چھے آمٕژ۔ نماز شب چھُنہ اَمے خٲطرٕ۔ نماز شبس منٛز کیٛاہ چھُ کران نماز پرن وول؟ دِلٕکۍ حال ونان خۄدایس۔ ییٚلہِ سجدٕ دِوان چھُ، دِلٕکۍ حال ونان خۄدایس، خۄدایا، ذلیل بندٕ چھی آمُت، خۄدایا، فقیٖر بندٕ چھی آمُت، خۄدایا، مظلوٗم بندٕ چھی آمُت۔ جناب زینب کبریٰ ہن ییٚلہِ ڈٮ۪کہٕ ترٛوومُت آسہِ اتھ سیٚکہِ پٮ۪ٹھ، کیٛاہ آسہِ تس ووٚنمُت؟ خۄدایا، زینب چھے آمٕژ، ییٚمِس کمرس خم گوٚمُت زینب، سۄ چھے آمٕژ۔ خۄدایا، بے کس و تنہا زینب چھے آمٕژ۔ دعا آسن کوٚرمُت، نماز شبس منٛز ونان، دعا کٔرِو، 40 مومنن کٔرِو دعا، تِم مومن زندٕ آسن یا ییٚمہِ دُنیا گٔمٕتۍ آسن، مےٚ چھَنہٕ پتہ۔ جناب زینبن ییٚلہِ دعا آسہِ کوٚرمُت، کِتھ کٔنۍ آسن دعا کوٚرمُت؟ تِمن آ یِم چھٔکرٲیِتھ ٲسۍ کربلاہس منٛز۔ کِنہٕ تِمن یِم دٔدمٕتٮ۪ن خیمن منٛز ٲسۍ؟ امِچ کیفیت کیٛاہ آسہِ ہا، خۄدا بہتر زانان۔ شاید یہِ اکھ جملہٕ کرٕ عرض، شاید یِم اتھٕ زٕ آسن تُلمٕتۍ، یِم اتھٕ زٕ آسن تُلمٕتۍ، تمامن خٲطرٕ دعا آسن کوٚرمُت، اما توسل آسن کوٚرمُت، خۄدایس آسن وسیلہٕ اوٚنمُت۔ خۄدایا، وسیلہٕ چھے یہِ خوٗنہٕ بٔرِتھ سرزمیٖن۔ خۄدایا، وسیلہٕ چھِ یہِ قتل گاہ۔ امیُک توسل آسن کوٚرمُت، نتہٕ ما آسنس یہِ ووٚنمُت، خۄدایا، قسم چھی تمہِ نمازِ ہُنٛد، تمہِ نمازِ ہُنٛد، یۄس ٲخری نماز پٔر سید الشہداء، یۄس ٲخری نماز پٔر۔ خۄدایا، قسم چھی تمہِ سجدُک، تمہِ سجدُک یُس سید الشہداءن سرزمیٖنِ کربلاہس منٛز دیُت۔ اما ییٚلہِ سجدٕ کرن وول سجدٕ مۄکلاوان چھُ، سُہ چھُ سر تُلان تھوٚد، سُہ چھُ سجدٕ پٮ۪ٹھ سر تُلان تھوٚد۔ اما یہِ چھُ سُہ سجدٕ، عزادارو، قسم چھِ امہِ سجدُک، امہِ سجدُک قسم دِمو خداوندِ متعالس۔ دپس، خدایا، قسم چھِ امام حسین امہِ سجدُک۔ سانٮ۪ن گۄنہن کر گُزران، سانٮ۪ن مشکلاتن کر آسان۔ خدایا، قسم چھِ امے سجدُک۔ خدایا، قسم چھِ امے سجدُک۔ دُنیاہس منٛز کٔرزِ زیارت سید الشہداء نصیب، ٲخرتس منٛز کٔرزِ شفاعت سید الشہداء نصیب۔ خدایا، قسم چھِ امے سجدُک۔ یتھ مجلس منٛز چھِ بٮ۪مار، أسۍ چھِ بٮ۪مار۔ خدایا، سانٮ۪ن بٮ۪مارن، سانٮ۪ن بٮ۪مارن، سانٮ۪ن بٮ۪مارن کٔرزِ شفایہِ کامل عطا۔ ییٚمۍ سجدن جناب زہرا سۄرگہٕ پٮ۪ٹھ أنۍ، ییٚمۍ سجدن پیغمبر پلو ژٹنو، کفن ژٹنووُن، کُس سجدٕ؟ یتھ سجدس سر تھوو امام حسینن، اما ییٚلہِ واپس ووٚتھ، سُہ کیٛاہ اوس؟ تمیُک منظر کیٛاہ اوس؟ شاید آسٮ۪س جناب زینب کبریٰ یی ووٚنمُت، یِتھ کٔنۍ آسٮ۪س ووٚنمُت، خدایا، یِمن مومنن کٔرزِ شفاعت عطا۔ قسم چھِ امام حسین تمہِ سجدُک۔ سُہ سجدٕ کِتھ کٔنۍ دیُتُن؟ سیٖنس پٮ۪ٹھ اوسُس شِمُر، اتھس منٛز ٲسٕس خنجر۔ سجدٕ، امام حسینن پھیوٗر بُتھ، دوٚپُن، بہٕ گژھٕ ییٚمہِ دُنیا، اما سر بسجود۔ یہِ وُچھ ساروِیو امام حسین سجدٕ کران، اما امہِ سجدٕ منٛز کِتھ کٔنۍ ووٚتھ سر، خدا بہتر زانان۔ فقط وُچھُکھ یُتُے، شِمر حلمس منٛز کیٛاہ تام چیٖزا رٔٹِتھ قتل گاہ منٛز کھسان۔ دوٚپس، شِمر، کیٛاہ کوٚرُتھ؟ دوٚپنکھ، سجدٕ کرن وٲلۍ سُنٛد سر ژوٚٹُم۔ سجدٕ کرن وٲلۍ سُنٛد سر ژوٚٹُم سجدس منٛز۔ دوٚپس، وۄنۍ سر ژوٚٹُتھ، تھر تھر کیٛازِ چھے؟ دوٚپنکھ، ییٚلہِ سجدٕ کرن وٲلۍ سجدٕ دیُت، ییٚلہِ مےٚ خنجر لٲج، امہِ گودالہٕ منٛز اوس صدا گژھان، پوٚترو، پوٚترو۔ ہاے، ہاے، ہاے۔